الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدا عبده ورسوله صلى الله تعالى عليه وسلم أرسله بالحق بشيرا ونذيرا بين يدي الساعة من يطع الله ورسوله فقد رشد واهتدى ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا أما بعد قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم كما كتب على الذين من قبلكم لعلكم تتقون وقال النبي صلى الله تعالى عليه وسلم من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه ومن قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه ومن قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح اللہ تبارک تعالی قرآن پاک اسمنس خطاب فرماون تمام کائنات چن مسلمانن یا ایہ الذین آمنو اے ایمان والو ایمان کا چونن یمس پاس چاس یقین آس
وٕچھنہٕ ورٲیی. تتھ عالمس پٮ۪ٹھ آسہِ اسہِ پست یقیٖن، یُس عالم نہٕ تۄہہِ وٕچھمُت آسہِ کینٛہہ. سُہ عالم یُس نہٕ عقلہِ منٛز تہِ یی کِہیٖنۍ، یُس نہٕ دُنہیٖکِس کٲنٛسہِ بٔڑِس زانن وٲلِس تہِ سمجھ یی کینٛہہ تہِ عقلہِ سۭتۍ، بٔلکہِ ایمان کِس بُنیادس پٮ۪ٹھ چھُ سُہ تِم چیٖز مانان. اور ایمانس چھکھ تشریح لیچھمٕژ. ایمان کیٛاہ سا گوٚو؟ تصدیٖق ما جاء به النبی صلی اللہ تعالیٰ علیہ وسلم، تصدیٖق کرٕنۍ، پوٚز مانُن، یقیٖن کرُن تتھ سٲرسٕے یہِ کینٛہہ سا ہیٚتھ ٲے رسول اکرم صلی اللہ علیہ وسلم. بہرحال فرموکھ ایمان والیو، کُتِبہ علیکم السلام، اللہ تبارک تعالیٰ ہن کوٚروٗ تۄہہِ پٮ۪ٹھ فرض تہٕ لٲزِم روزدَر روزُن. کما کُتِبہ علی الذین من قبلکم، یِتھ کٲٹھۍ پروردِگارن تِمن لُکن پٮ۪ٹھ تہِ اوس روزٕ فرض کوٚرمُت یِم تۄہہِ برونٛٹھ ٲسۍ. اَسہِ برونٛٹھ کٕم؟ یِم اَسہِ برونٛٹھ دُنیاہَس اُمت آیہِ، نبی کریٖم صلی اللہ علیہ وسلم برونٛٹھ یِم اُمت آیہِ، تِمن پٮ۪ٹھ تہِ اوس اللہ تعالیٰ ہن روزٕ کوٚرمُت فرض. دۄہن منٛز آسہِ ہے کینٛہہ کمی زیادتی، اَڑٮ۪ن آسن کَم دۄہ، اَڑٮ۪ن آسن زیادٕ دۄہ. یِتھ کٲٹھۍ نٮ۪ماز ٲس تِمن پٮ۪ٹھ فرض، مگر تِم ٲسۍ پَران پنٕنہِ پنٕنہِ اعتبار نٮ۪ماز، پنٕنۍ اوقات. اَسہِ تھٲیِکھ پانٛژھ وقت، اَڑٮ۪ن ٲسۍ زٕے وقت. بہرحال معلوٗم سپدیو کہِ أسی یوت چھِنہٕ روزدَر روزان کینٛہہ، بٔلکہِ اَسہِ برونٛٹھ یِم اُمت آمژٕ چھِ تِمن تِم تہِ ٲسۍ روزدَر روزان. کما کُتِبہ علی الذین من قبلکم، یہِ کیٛازِ فرمو اللہ تبارک تعالیٰ ہن؟ اَتھ چھِ واریاہ جواب لیکھان شارحیٖن. اَکھ چھِ یہِ لیکھان کہِ خبر کانٛہہ مُسلمان ما سَمجھِ کہِ اَتھ روزَس منٛز چھُ مَشقت واریاہ، دُشوٲری چھُ واریاہ، خاص طور سے ییٚلہِ دۄہ بٔڑۍ آسن، پَتہٕ آسہِ گرمی ہُنٛد موسم، پَتہٕ آسہِ علاقہٕ تہِ گرم. شاید ما تھوٚو یہِ عبادت پروردِگارَن اَسے یوت پٮ۪ٹھ تہٕ پرٛانٮ۪ن اُمتَن آسنہٕ کِہیٖنۍ، اس لیے فرمو نہ تِم تہِ ٲسۍ روزدَر روزان. اَمہِ سۭتۍ گوٚو روزدَر روزُن سہل تہٕ آسان یہِ بوٗزِتھ. معلوٗم سپدیو کہِ یہِ عمل چھِ تِمو تہِ کٔرمٕژ، اَسے یوت چھِنہٕ أسی یوت چھِنہٕ کَران کینٛہہ. مقصوٗد کیٛاہ چھُ؟ لعلکم تتقون، تُہۍ بٔنِو مُتقی تہٕ پرہیزگار. معلوٗم سپدیو کہِ روزدَر روزنہٕ سۭتۍ چھُ اِنسان مُتقی تہٕ پرہیزگار تہِ بَنان. بیٚیہِ کیٛاہ کیٛاہ نفع چھُ اَتھ روزدٔری منٛز؟ ثواب گوٚو الگ، درجات گٔے الگ، اللہ تبارک تعالیٰ ہٕنٛز رضامٔنٛدی تہٕ خۄشنوٗدی گٔیَس الگ. بہرحال فٲیدَے فٲیدٕ چھِ اَتھ منٛز. کانٛہہ اِنسان چھُ سونٛچان کہِ اگر بہٕ روزدَر روزٕ بہٕ گژھٕ کمزور، بہٕ گژھٕ ناتوان، مےٚ پیٚیہِ صحتَس پٮ۪ٹھ فرق. اَتھ دیُت جواب رسول پاک صلی اللہ علیہ وسلم، فرمُکھ سوٗمو تصحو، ایمان والیو مُسلمانو، روزدَر ٲسِو روزان، صحت یاب گٔژھِو. اَتھ حدیٖث پاکَس پٮ۪ٹھ چھِ واریاہو انٛگریزو تہٕ ساینَسدانو تحقیٖق کٔرمٕژ کہِ ییٚلہِ اِنسان روزدَر روزِ بظٲہِر گژھِ یہِ کمزور، کیٛازِ واریاہَن گٲنٛٹَن چیٚیہِ نہٕ دۄہَس ترٛیش کِہیٖنۍ، کھیوٚن تہِ نہٕ کِہیٖنۍ، واریاہ چھِ تھوڑا کمزور پَہَن آسان، تِمَن چھَنہٕ ہٮ۪کَتھ تہِ روزان کِہیٖنۍ، تہٕ بظٲہِر چھُ باسان کہِ أمِس اَنٛدَر یی کمزوٗری، مگر حدیٖث پاکَس منٛز چھُ تُہۍ روٗزِو روزدَر، تۄہہِ بَنہِ کیٛاہ صحت. ترٛیش لَگٕنۍ گوٚو الگ، بوٚش لَگٕنۍ گوٚو الگ، کمزوٗری یِنۍ گوٚو الگ، مگر صحت یاب گژھُن گوٚو الگ. بہرحال یہِ اِرشاد روٚٹ تِمو برونٛٹھ کٔنۍ، پَتہٕ کٔرٕکھ تحقیٖق اَتھ پٮ۪ٹھ تہٕ وٲتۍ تِم اَتھ نٔتیٖجَس پٮ۪ٹھ، آ بِلکُل صحیح چھُ، یُس اِنسان روزدَر روزان آسہِ تٔمِس ہَسا چھِ ہَتہٕ وَزٕے بٮ۪مارِ دوٗر گژھان. لیٚچھ پَتہٕ تِمو کِتابٕے اَتھ پٮ۪ٹھ. معلوٗم سپدیو کہِ ماہِ رمضانَس منٛز روزدَر روزنہٕ سۭتۍ چھِنہٕ صرف ثوابٕے یوت مِلان کینٛہہ، بٔلکہِ ثوابَس سۭتۍ سۭتۍ جِسمٲنی صحت تہِ مِلان. سیوٚدُے کَتھا، یَتھ چیٖزَس منٛز نۄقصان آسہِ تَمہِ چیٖزُک حُکُم دی نہٕ شریعت کینٛہہ تہِ. مثلاً رسول پاک صلی اللہ علیہ وسلم فرمو پھوٚڑ مہٕ کھیٚیِو کینٛہہ، پھوٚڑ مہٕ کھیٚیِو، منع کیٛازِ کوٚرُکھ؟ فرمُکھ اَمہِ سۭتۍ پیٚیہِ تُہٕنٛدِس صحتَس پٮ۪ٹھ کیٛاہ غلط اَثر، یہِ چھُ دوٚدمُت تَتھ تَلہٕ بَتہٕ، یِم کھیٚیِو کہِ یِم کٔرِو اِستعمال کِہیٖنۍ. فرمُکھ یُس چیٖز خراب آسہِ گوٚمُت سُہ مہٕ کٔرِو اِستعمال کِہیٖنۍ. مثلاً سیُن اوس روٚنمُت یہِ چھُ پھیوٗرمُت، یہِ کیٛاہ چھُ،
یہِ چھُ ہیوٚرمُت، مَسہ کھیٚیِو کِہیٖنۍ، مَناو کَرنہٕ، یہِ کوٚر مَنع رسول پاک صلی اللہ علیہ وسلم. بظٲہر چھُ باسان ہے پَتہٕ راتھ اوس روٚنمُت سیُن، ماز اوس روٚنمُت، ٹھوٗل اوس روٚنمُت، ٹھوٗل اوس سیومُت یا بیٚیہِ سبزی ٲس بَنٲومٕژ، ژیر پَہن گوٚو، اَتھ چھُ تھوڑا سا کیٛاہ مُشکانہ ہیوٗ آمُت، سیوٚدُے کَتھا حلال چھُ. مگر اَمہِ باوجوٗد کوٚر مَنع رسول اللہ صلی اللہ علیہ وسلم یِم کٔرِو اِستعمال کیٚنٛہہ. آز چھِ ساینَس یہِ تحقیٖق یِم کٔرِو اِستعمال کیٚنٛہہ. سوال کیٛازِ؟ یہِ ہسا چھُ غذا مگر یہِ بَنہِ زہر. کیٛاہ بَنہِ؟ تَتھ چھُ تھوٚمُت حظ ناو یہِ ہسا گوٚو فُڈ پویزن. کیٛاہ چِنانچہِ واریاہَن جایَن ییٚلہِ راتُک بَتہٕ کھیوٚوُکھ یَتھ مُشُک ہیوٗ اوس آمُت یا بیٚیہِ کانٛہہ چیٖز، بَس گٔے بٮ۪مار، شُرۍ گٔے بٮ۪مار، بٔڑۍ گٔے بٮ۪مار، چھِ پَکناوان تِمَن ہَسپَتال، اَڑٮ۪ن چھِ درٛۄکہٕ یِوان، اَڑٮ۪ن چھُ بار بار پٮ۪وان بیت الخلا آسُن. ہے وجہ وجہ ہسا گوٚو یِمو کوٚر اِستعمال، اَتھ اوس تھوڑا کیٛاہ مُشُک ہیوٗ آمُت. سوال نبی کریٖم صلی اللہ علیہ وسلم کوٚر 1400 ؤری برونٛٹھ، فرمووُکھ یِمو کٔرِو اِستعمال کیٚنٛہہ، کیٛازِ تِمن ٲس پَتہ اَمہِ سۭتۍ پیٚیہِ یِہِنٛدِس صحتَس پٮ۪ٹھ کیٛاہ بُرٕ اثر. فرمووُکھ أمِس عٲرق آسہِ کیٛاہ آسہِ، عٲرقہٕ ہوٚتُے مہ چیٚیِو ترٛیش کیٚنٛہہ، عٲرقہٕ ہوٚتُے. سوال کیٛازِ فرموس عٲرقہٕ ہوٚتُے مہ چیٚیِو ترٛیش کیٚنٛہہ؟ اَمہِ موٗجوٗب فرموس کہِ ژٕ عٲرقہٕ ہوٚتُے ترٛیش چٮ۪کھ، ٹھنٛڈٕ ترٛیش، صحتَس پٮ۪ٹھ پیٚیہِ ژےٚ بُرٕ اثر، تِکیٛازِ ژےٚ چھُے أنٛدرٕ وٕنۍکٮ۪س سورُے تان کیٛاہ گرم، عٲرق چھُ چَمُت، تَوَے چھُ عٲرق یِوان أمِس، أنٛدرٕ تہِ چھُ أمِس باڈی سٲرٕے گرم، فرموس ژےٚ گژھی نۄقصان. معلوٗم سَپدیو کہِ ییٚمہِ ییٚمہِ چیٖز سۭتۍ اِنسانَس صحتَس پٮ۪ٹھ کیٛاہ اثر پیٚیہِ، پَنُن تِم تِم چیٖز کٔرۍ شریعتَن کیٛاہ مَنع. أڑۍ کٔرِنۍ بِلکُلٕے حرام، شراب کوٚرُن حرام، فرمُن چھُ ناپاک. شراب چٮ۪نہٕ سۭتۍ کیٛاہ کیٛاہ چھُ اِنسانَس گژھان؟ اللہ تعالیٰ دِیِن نجات، گۄناہ گوٚژھ اللہ گۄناہ گوٚژھ، سُہ چھُنہٕ کُنہِ کارُک روزان کِہیٖنۍ. نَشہٕ کَرَن وٲلۍ یِم نَشہٕ کَرَن چھِ، اللہ تعالیٰ دِیِن نجات، تِم چھِنہٕ روزان دیٖن کیٚنٛہہ، نہ چھِ روزان دُنیا کیٚنٛہہ. خُلاص چھُ یہِ کہِ یُس تہِ حُکُم شریعتَن دیُت تَتھ منٛز آسہِ ضروٗر فٲیدَے فٲیدٕ، نَفعٕے نفع. ییٚلہِ پَروَردِگارَن فرمو روزدَر روٗزِو، اللہ تعالیٰ ہَس ٲس نہ پَتہ یِمَن پیٚیہِ جوٗنَس منٛز تہِ روزدَر روزُن، رۄبَس ٲس نہ پَتہ اَتھ منٛز آسن زٔمیٖندار تہِ، اَتھ منٛز آسن موٚزوٗر پیش، رۄبَس ٲس نہ پَتہ عربَس منٛز کوتاہ گرم آسہِ، گرم مُلکَن منٛز کوتاہ گرم آسہِ، مگر حُکُم دیُتُکھ تہٕ فرمووُکھ تسوٗموٗ سوٗموٗ تصحو، ایمان والیو روزدَر روٗزِو، صحت یاب گٔژھِو. ظٲہری اعتبار باسہِ أمِس کَمزوٗری، مگر فرموس ژٕ گژھکھ کیٛاہ صحت یاب. ہَتہٕ بَزنہِ بٮ۪مارٮ۪ن کَرِ پَروَردِگار شِفا کَمہِ سۭتۍ؟ صِرف روزدَر روزنٕے ثواب گوٚژھ الگ. بہرحال ییٚلہِ کانٛہہ دۄہ نزدیٖک اوس یِوان یَتھ منٛز کانٛہہ اہم عبادت ٲس شریعتَن لٲزِم کٔرمٕژ اَسہِ پٮ۪ٹھ، تَمہِ ساتہٕ ٲسۍ تَتھ مُتعلِق اِرشادات فرماوان رسول اللہ صلی اللہ علیہ وسلم. عیٖدِ قۄربان یِنہٕ برونٛٹھٕے ٲسۍ قۄربانٕکۍ فضٲیِل تہٕ مسٲیِل بیان فرماوان، صدقہٕ خٲراتٕکۍ مسٲیِل بیان فرماوان. یِتھَے کٲٹھۍ ییٚلہِ ماہِ مُبارک اوس آسان وٕنۍ یِنَے، ماہِ مُبارکَس مُتعلِق ٲسۍ فرماوان اَمِکۍ فضٲیِل تہِ، اَمِکۍ مسٲیِل تہِ، اور وعیٖد تہِ ٲسۍ فرماوان. وعیٖد معنی کیٛاہ گوٚو؟ وعیٖد معنی گوٚو کہِ اگر اَتھ پٮ۪ٹھ عمل کٔر نہٕ کٲنٛسہِ اِنسانَن کیٚنٛہہ، تٔمِس چھِ دھمکی، تٔمِس کیٛاہ چھِ مثلاً فرموُکھ یُس اِنسان مالدار آسہِ، خۄدایَن آسہِ طاقت دیُتمُت قۄربان کَرنُک، زٲنِتھ مٲنِتھ کوٚر نہٕ قۄربان کیٚنٛہہ، لوگُن بٔکیٖل کوٚرنُے نہٕ قۄربان، فرموُکھ أمِس شخصَس ؤنِو سانہِ طرفہٕ حُکُم کہِ ژےٚ فرموُے اِرشاد رسول پاک صلی اللہ علیہ وسلمو، ییٚلہِ عیٖذ دۄہ لُکھ یِن عیٖدگاہَس نٮ۪ماز پَرنہٕ خٲطرٕ، ژےٚ فرموُے ژٕ ییٖزِ نہٕ عیٖدگاہَس نزدیٖک تہِ، اَپٲری نیٖرزِ، یورٕ ییٖزِ نہٕ کِہیٖنۍ، اِظہارِ ناراضگی کٔرہَس. فرموُس یُس مالدار، ییٚمِس خۄدایَن مال آسہِ دیُتمُت، طاقت آسٮ۪س حج کَرنُک، کَمیُک تیٖژ رۄپیہِ آسن تٔمِس کہِ سُہ بَرِ قٕسطہٕ تہِ اور حجِکۍ پونٛسہٕ تہِ، بیٚیہِ روزٮ۪س اہلِ عیالَس واپَس یِنَس تانۍ خرچہِ برابر، خرچہِ یعنی قرض پیٚیَس نہٕ ہیوٚن کیٚنٛہہ، پۄزُم پیٚیَس نہٕ ہیوٚن کِہیٖنۍ، ییٖژ رقم چھَس. پَتہٕ کوٚر نہٕ تٔمۍ حج کِہیٖنۍ، یوٚتانۍ دۄہ دۄہ گوٚو. فرموُکھ أمِس فرمٲیِو ہِشی کَتھا چھے، ژٕ یہوٗدی مَرد یا نصرٲنی مَرد؟ یہوٗدی مَرد یا، یہِ کوٚرہَس فرمٲوٕس ڈانٛٹ. یعنی اَمیُک معنی گوٚو کہِ ژےٚ ییٚلہِ پَروَردِگارَن تَوَنٛگَر اوسُے دیُتمُت، طاقت اوس نَے دیُتمُت، ژےٚ کیٛازِ کٔرٕتھ کوتٲہی؟ اور حجہِ سۭتۍ کوتاہ چھِ اِنسانَس نفع واتان، یہِ گوٚو الگ مسلہٕ کہِ تور گٔژھِتھ چھِ أسۍ کَران کیٚنٛہہ کِنہٕ نہ چھِ کَران، تَمِکۍ اَثرات چھِ پَتہٕ تورٕ یِوان نٔنۍ نیران. اگر خۄدا رٔچھِن سیر سَپاٹَے یوت آسن کوٚرمُت تہٕ تیٚلہِ چھُس تی،
اگر تھکناون آس تیل چھس مگر اس محض خدا سن رضامندی خاطر حلال پونسس پہ حجس گھس پتہ کر پز پہ حج ات حج کر پز پہ پین تہ زندگی پہ کیا اثرات ثواب گوس الگ بہرحال یہ فرمو ہو عید امس تتھے کٹ عید تہ فرما وعید روایت مشہور حضرت کعب بن عمرہ فرما رضی اللہ تعالی عنہ حضرت رسول اکرم صلی اللہ علیہ وسلم تمو ون تشریف مسجد نبوی اس من صحابہ کرام اس پنن پنن معمولاتن مس مشغول حضرت یل تشریف ون فرما احضر المنبر احضر المنبر خود بہر نزدیک ہی ہو آئے صاحب صاحب خود بہر نزدیک مشہور روایت چھ بکر خلاصے ادمی بیان خود بہر پیٹھ نہ کھسن گوڈنکس پوائس پہ تھوک پائی مبارک تو بڑی کورک آمین پہ تھوک دمس پہ یا اللہ آمین پہ ترمس پوائس پہ تھوک پائی مبارک کورک آمین ام پہ کورک بیان کیا بیان کورک واللہ عالم بیان یل سبدوک تو صحابہ کرامو کور عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت آج بوز اس تہندی دہانی مبارک مز سو چیز اس نہ آج تائم بوز اس تو اس آمین آمین کرن تری لٹ فرمو تو آمین آمین مانے گو یا اللہ قبول کر آمین مانے کیا گو مثلا امام المنگ دعا پروردگارا دستگیری کر مکتے دے تو اس آمین یا اللہ آمین مانے گو یا اللہ پروردگارا یہ مانگن چی کر چی قبول تو حضرت تو اکت کرو آمین اور آمین چون کرن یل کان دعا مانگن ایس یل دعا مانگن اس کان آمین کت کرو اس لئے کر صاحب صاحب عرض حضرت تو ہے آمین کرو تو کس کرو آمین دعا مانگن والا اس نے کہیں یہ ترے آمین کرے فرمو کہے صحابہ یل بو مسجد نبوی اس من چاس تو تشریف حسن حضرت جبریل امین علیہ الصلوۃ والسلام تیوں فرمو حضرت بمنگ دعا تے کریو آمین مگر شاعری ہنو چھ لکھون جن سو اس نے دعا کیا یا سو بد دعا یہ اس نے دعا کیا کیا اس بد دعا اس پر کت کٹ کر تیمو آمین اور بد دعا اس کو کرمت کم خطر امت کے نوارین افراد ہیں نہیں خطر آمین کت کٹ کر ہیں رسول پاک صلی اللہ علیہ وسلم اگر کنس پرنو اولاد کوتا تھی نافرمانا اس کم اس کم بد دعا شسن دیوان کیا ممکن چو مولما دی تی بد دعا مگر رسول پاک صلی اللہ علیہ وسلم شنو تیمان تی بد دعا جتن کیا یم تیمان تکلیف اس وات ناموتی اس میں پرنو کلمو وال امتی اس تیمس کت کرن بد دعا سوالو شنو تم دعائی خیر کرن سانی خاطر مگر چونکہ یہ حکم اللہ تعالیٰ سن طرف کہ یا رسول اللہ صلی اللہ علیہ وسلم تہن دل مبارک یستن یا مت یستن مگر تہ آمین کر شاعری لکھمت ایمان والیو غور کرو کہ بد دعا کس کرن ملائکن ہن سردار آمین کم کورس کائنات سردار رسول پاک صلی اللہ علیہ وسلم شارحین لکھن گوڈنتھ کیا کام اس اگر سوئی اور بد دعا کرے کن زن کس جبریل امین علیہ الصلوۃ والسلام یہ کیا کام ہو سی یہ اس بڑ خطرناک مگر وان کرنو امین رسول پاک صلی اللہ علیہ وسلم امیک مانے گا وان چھنا باخا باتا روزمس کہیں اگر کی گھٹن گھٹ روزہ یہ سکرس مو امین سی برابر بیوش تو یہ کج منگو کی دعا ان سے منگو کہ عام کوئی مسجد مس جامع مسجد مس منگو دعا دلی ہی جامع مسجد میں لاہور جامع مسجد میں کشیر جامع نا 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 ریاض الجنتس میں کس میں مسجد نبوی میں سے یاد نہیں کیا ریاض الجنتس میں یہ متعلق فرمو رسول پاک صلی اللہ علیہ وسلم کہ یہ انسانی حجر مبارک پیڑی ات ممبر استا ممبر کے خود بہڑ یا سے جنت کس کبھی جنت کی سزس میں تھی کہتے منزباگو کس زیادہ افضل آسن مسجد میں کہتے ایک محراب کس گو محراب سوال وجہ فرمو یلی مسجد والن پر رحمت گسن چھ نازل نماز ویزی سوچ گسن گوڑ محراب اس میں نازل کت مز محراب اس میں چھ نازل گسن امام اس پیٹ پر چاہت پر سر رحمت گسن در چنتی تھی کور تول جو حکم امام تھوی منز اس کیا محراب کتن چون بنانا برابر مینت پھٹ گز سید یہ کس روزن منز باگ تاکہ مقتدی یہ تیمی دشن کی روزن تیمی دشن روزن کور کی یہ حکم شریعت امام تھو منز باد مسجد علاوہ پڑھو کن جائیں نماز تب تھی یہ حکم کہ سب بنو تمہیں انداز کہ امام گھن آسن دچن دتی
قبرتی تھی. تو ریاض الجنہ ممبر ممبر رسول اکرم صلی اللہ علیہ وسلم آت متعلق فرمو رسول پاک صلی اللہ علیہ وسلم فرمو کہ اے صحابہ قیامت دو اس اللہ تعالیٰ حوض کوثر بنائی فرمو کہ میون یہ ممبر تم کس بٹھس پہ کت پہ میون ممبر یعنی حوض کوثر یت بنائی پروردگار حوض اس یہ ونکس میانی خطب ہیڈ سے یہ تک بٹھس پہ امی مانے گو یہ بن حوض کوثر یہ بن حوض کوثر فرموک ممبری علی الحوض. تمہیں لگے تو پانے انداز دعا کم مونگ امین کم کور کت جائے کورخ کچا متبرک مقدس جائے پت کیا دعا مونگ صاحب سے معلوم ہی بکر اشارہ جو فرموک جبریل علیہ السلام یا اللہ تباہ کرن سو مسلمان مسلمان ہی روز سے فرض کے مشورہ یعنی سو انسان کرن تباہ برباد کرن سو ہلاک کرن اس ماہ رمضانس مجھ عورت دور سہ ہیکہ اصل پہ روز دور روزت مگر رود نا کی ماہ رمضان تہ درو مغفرت گئی تمس کہیں مغفرت گھس روز دری سرویس ست تلاوت ست دعا منگنے ست خدا زار پر کرنے سے نیک اعمال کرنے سے تم کر نہیں کی تو فرموک تباہ گشن برباد گشن تباہ گشن برباد گشن امین کرس رسول پاک صلی اللہ علیہ وسلم یہ وجہ سے کھوتن سے انسان ماہ رمضان پاتے غور گھس کر خدا نجات مجھے واریہ وری پہ دان واریہ وری پہ ماہ رمضان اس گزران وی گھس گھن تری چور دو کی نت کی گھس امتس مز کی نت کی نت کن کن ملکس مجھے اکس جائے اخ بہن بیس جائے بیاک بہن یعنی خون خرابہ بمباری لوٹ کھسوٹ پریشانی مصیبت کی نت کی گھس سوال یہ کیا ماہ مبارک پتہ گھس مزید سکون مل فرموک چونکہ ماہ مبارکہ سن قدر کرن ایمان وول کہین مسلمان کہین قدر کرن اور جبریل امی اللہ سن بد دعا سے لگن کم سن کیا نت کیا بہان چکا سن مجھن سہری دھول کھاو آسن کیا سہری شن آسن بنماز کیا مگر اکثریت چی بنماز جن ہس اکثریت چی تیہن یم نو ماہ مبارکہ قدر چی کرن کیا ونی اگر کنس روز تو سوچو دوہ ساسن گندن موبیل سے أڑ کرن بورڈ گندن أڑ تاس گندن روزدار کیا سوال یم کیا دپان ہے کیا کرو ٹائم پاس کرو یم تو خرافاتن مز امن متعلق فرمو رسول پاک صلی اللہ علیہ وسلم صاف فرمو اس گناہ ترائے نا ماہ رمضانس مز تی کہیں پتہ سے روزدار تمہیں حصے کتھا روزدار روزتن یا دل کھاؤ روزتن پر تنگی فاقی چھن پروردگار ضرورت اور دتن فاقہ اوت دیون تو فرمو وکم من صائم ليس لهم من صيام الا جوع واری روز دار اسن تیم تیمن کیا ملی بس کیا یعنی دوہس لج تیمن بس تریش تریش کرو نام اعمال سامنے لکھ میں کہ وجوہات کیا ہے وجوہات روز دار تشت نافرمانی نو تش مبتلا اور حدیث پاک اس مش دایو زنیو اس رو تم روز ماہ رمضان اس مش عربش گرمی مدینہ پاکس گرمی سبحان اللہ یل انسان نیرن چھ مسجد نبوی من نبر کن اندر کن چھ آرام راحت ایئر کنڈیشن سب چھ باسن تاپ چپات آئی کیا ہے نا سب چھ باسن چپات آئی کمیش تاپ چپات آئی امس اور اس کا افیت چھ گاسن پچھل اورک دراؤ سوری تی صدی کتا چھ امس لگی تریش عرض کرو خدرت دون خاتونن چھ روز لگمت تم گئی بے ہوش کیا گئی دھڑام کرت یعنی اجازت چاہ تم چاہنا وقت تریش بی دپو پھڑ رہی اسے روز نبی کریم صلی اللہ علیہ وسلم نے اجازت تھی تم پتہ بی کیا نفر حضرت دون دنین چھو زبردست روز پوڑیو مت تم انچہ حالت خراب گمس یعنی اجازت دیو تم چھڑ رہے ہیں اجازت دیو تک فرموک تم زنزینیو کیوئی کیا نبی کریم صلی اللہ علیہ وسلم وچھنا پنہ نور بیت سے تمہن کیا وجوہات یل تم دشو زنی انکھ فرمو گن سے پیال بوڑ پیال انک ونک اکس زن دپا فرمو ہس ان سے تو دروخ پانس کیا کائی کر چ کائی اس کو ڈاکٹر ون کس سے چاس کر سو زبردستی چاس کرن تاکہ ڈاکٹر لگائے انداز امس تم قسم چاس تمہیں اکس زنی کر آ
آسمان آو خون بیا آو ماز وچت نک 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 ماز پیت یا آو برت پیال سر حیران عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم نا جی قائی اس میں این دروخ یا تن ماز مز آو ماز ماز پیتے اور گو مش ماز کیمت مگر میں ناسل ماز کیمت میں ناسل خبر کر ماز کیمت خبر کہتے ہیں دوہ گئی پتن بیزن چت کر دروخ تم تر دروخ تو تمہ تور ماز وچت بی آئے تک مجھ خون وچت تم کر عرض یا رسول اللہ صلی اللہ علیہ وسلم میں ماز کیمت خبر کوتا کال گو 15 دو گیا وہ دو گیا سوال 15 دو برونٹ ہے کنس ماز کیمت وہ دو دو برونٹ ماز کیمت کنس تمہیں اگر دروخ کی تمہیں مہی ماز تتنس تمہیں شیئی تھی تم کیوں ہوتا ہے اگر چائے آسن چمت چوٹ آسن چمت اگر دروخ آئیس تمہیں شیئی تھی واپس اگر بھت آسن چمت تو سوی اڑو پھوٹی بھتی واپس فرمو تو شو نماز کیمت کی البتہ انسان ہن ماز شو کیمت کی انسان یعنی ہما سن تو کیمت کی اوٹ ماز کیو یا چاول ماز کیو تیر ماز کیو بلکہ تو کیو انسان ہن ماز اما کت کر فرمو تو اس و روز در تھی مگر تم پت امی باوجود آسو تے اوڈیر عبد گوبت تو زنان میں رزیل بھی ہن کوئی جائی بہت سے جمعہ پر بیان کرن گئے پتوان ایک دبن نحاز مے ون تتن مستوراتن تس اعتکاف بہن کر تمس پت وضاحت پتو تک دبن ناز ون اگر گھر من زنان بڑے آس یم تھو کہ اعتکاف نتو کہ اعتکاف تھجو مگر اکوٹے تھجو دبن کیا ہے مس تم دب زہاں دے سی فرصت سان گزا کات کر آس گھر وچ فرصت سان کات مستورات متعلق نہ مشہور اگزن سمچے بھی زنی گانٹ جوڑا تار یل مکلائن کات کرت وہ ہمس تو گو چیئر ہمس تو گو چیئر ہم وہ جلدی پہن وی کر پہ فرصت سان مے تو الگ الگ تھو اکوٹے تھو نا اکسی کمرس مز کھی سوال چمن کیا ہو یہ ہو نبی کریم سستم تم کہ وچو سا تہند اس تہ روز تھو یہ رود صحیح روز کی کتابن من لکھت عوامس کیا گھن مشکل روز روزن زبردست مشکل ام موجود یمچن گناہ تراو یعنی یم روزدار تھی مگر روزداری ستم گناہ موبائل سی مبتلا بد نگاہی سی کتان اڑ باقی فلم وچن اخ زی فلم اد ماہ رمضان اد روزدار اکس شخص اکی اچھ اکس تمس گاش بیس گاش تہ تمس اس پہ پرسن کہ خالی ات کیا دلیل دمت اچھ سہ ونان یہ کی پتہ اکس تم سن دوستان گوت واریا گہر دوستان دس ٹھیک کیا دلیل سے گمت ات اچھ وار کر مگر گاش چھ نت نتا بہ کیا ون بہت طواف کران کیا کران بہت طواف کران طوافس من مہنی تہ زنان مرد تہ عربی تہ اجمی تہ لکڑ تہ بڑ تہ نا جوان زن تن پردہ رست تن بہرحال بلکہ ون انتہا درجہ یہ گمت کہ نڑ یتن کھڑت مے تک زن درام تو لڑائی کرنے کتت یت نم نڑ سارے یل حس زنان مڑ تم یہ طواف وی گو الگ مسلہ دس اتس آس وی زن اتھے کٹ یہ اس کران بدنگاہی کیا اس کران طوافس دوران اس من امس وچان من یمس وچان حالانکہ طوافس دوران گھس انسان مطلب استغفار کرن ودن رون خدا اس کن متوجہ گھن یل وی بار بار بدنگاہی اس کران گب مز آئی ٹاف کم مز ات گو ہم ہنگ تو منگ نون تو بس ترو امس چپ اتھک ٹڑک یوتہ خطرناک زور سے امس ٹاف امس آو ارس سند آبی نیر نبر ارس سند آبی امس نبر پتہ آس آواز دس یہ چھ نا سخ بہو کیا یہ چھ سخ بہن کی اگر بی کرو تو بیاکھ کرو ہے معلوم سپدو کہ اخ شخص عبادت من مشغول مگر امہ باوجود کت مز گناہ من مبتلا بزرگان دینن چھ اللہ تعالیٰ کورمت آسن عجیب و غریب قوم فراست عطا اخ بزرگ اس فرماون مسجد من اگر کھان امام صاحب نماز آس پڑھنا کیا مولوی صاحب آس نماز پڑھنا خدائس بروٹ کن امہ باوجود آس امس امہ سات نام عمل گنا لکھنے کیا الحمد للہ سوال یہ محرابس من امس کت گنا لکھ نام عمل فرموک نماز تس پڑھن مگر حسد تہ آس ہمسائے سب کم سن نماز من خیال ہم گاڑی انس وی گھس یہ گھن ہو بیس گھن تھی بیس گھن
یہِ أمِس چھُ باغَس پھُلَے دٔر أمِس اَصٕل، وۄنۍ گوٚژھ اَتھ ہُہ گژھُن یہِ گژھُن تہِ گژھُن، ژٕ کَتٮ۪تھ؟ چھِ یہِ مِمبَرَس منٛز چھُ بُزرگَن دیٖنو فرمومُت، فرمومُت کہِ نٮ۪مازِ ہُنٛد ثواب چھُ أمِس ٹھیٖک، مگر اَتھ سۭتۍ سۭتۍ یُس یہِ گۄناہ سونٛچان چھُ اَمہِ ساتہٕ حظ سونٛچان، فرمومُت أمِس چھُ یِوان ثواب تہِ لیکھنہٕ اَمہِ ساتہٕ، أمِس چھُ یِوان کیٛاہ لیکھنہٕ؟ گۄناہ تہِ لیکھنہٕ اَمہِ ساتہٕ، بٔلکہِ حسدٕ موٗجوٗب چھُ وَنان نٮ۪مازٕے گژھان ضایہِ، کیٛازِ یُس أمِس حسد آسہِ دِلَس منٛز دَپان تَہنٛدٮ۪ن عملَن چھُ پٮ۪وان کرٛاس، کیٛاہ چھُ پٮ۪وان تٔمِس یِم تہِ مُجرُہٕے. فرمووُکھ کہِ یِم ہَسا یِم روزدَر تہِ چھِ آسان پَتہٕ چھِ آسان یِم گۄناہَن منٛز تہِ مُبتلا، یِمنٕے چھُ زیادٕ مُشکِل گژھان کیٛاہ روزدَر. بیٚیہِ چھُ بیٛاکھ وجہ ماہِ رمضان کیٛازِ چھُ اَسہِ گژھان مُشکِل روزٕ، تَتھ چھُ وجوٗہات چھِ فرماوان تَتھ کہِ اَسہِ چھُ کھٮ۪نَس زیادٕ عادت، کیٛاہ کھٮ۪نَس چھُ زیادٕ عادت، چاے چیٚیہِ پَتہٕ اگر بازر نیرو تہٕ اَتہِ تہِ اگر کیٚنٛہہ کٕنان آسن تہٕ دِمو تَتھ کھٮ۪وان أتی، ییٚتہِ چھُنہٕ وۄنۍ بہرحال گامَن منٛز آسان کیٚنٛہہ، ویسے ہیوٚتُن وۄنۍ گامَن منٛز تہِ گژھُن، ماز چھِ آسان تِم تُجہِ بُزان حظ بُجہِ تُجہِ چھِ تَتھ وَنان، بَس کھٮ۪ن تُجہِ اورٕ درٛاو، ہُہ چیٖز چھِ کھٮ۪وان، یہِ چیٖز چھِ کھٮ۪وان. أکِس جایہِ اوس اَکہِ دۄہ کٔشیٖرِ ہِنٛز اَکھ جماعت أکِس جایہِ، تَتہِ اوس نَفر اَکھ، تٔمۍ دوٚپُکھ دوٚپُکھ تِم کَشمیٖری لوگُن کانٛہہ ہاتھ اور مُہ تہٕ پَتہٕ چَلتا رہتا، دوٚپُکھ تۄہہِ کٲشرٮ۪ن چھُ آسان اَتھٕ کَتھ منٛز، مطلب چھُنہٕ تۄہہِ ییٚلہِ تہِ بہٕ وٕچھان چھُس یا چھِ آسان تۄہہِ بِسکوٗٹ اَتھَس منٛز، یا چھُ آسان کیلہٕ اَتھَس منٛز، یا چھِ آسان تِم چَنچِبِل اَتھَس منٛز، کیٚنٛہہ نَتہٕ کیٚنٛہہ چھُو آسان تۄہہِ ٲس چَلاوان. وۄنۍ ییٚلہِ اَسہِ عادت چھُ آسان گوٚمُت دۄہَس چَلاونُک ٲس، سیوٚدُے کَتھا چھِ ییٚلہِ نہٕ أسۍ 15-16 گٲنٛٹَن کیٚنٛہہ کھیوٚو یی اَسہِ باسہِ یہِ روزٕ مُشکِل. بُزرگان دیٖن کھیوٚوُکھ اللہ اللہ خٲر صلہ، تِمَن چھُنہٕ زیادٕ روزٕ مُشکِل باسان کیٚنٛہہ. بہرحال فرمووُکھ کہِ ییٚلہِ گۄڈنِکِس پٲیِس پٮ۪ٹھ تھوٚوُکھ پایہِ مُبارک، فرمووُکھ تباہ تہٕ برباد گژھن سُہ اِنسان ییٚمۍ ماہِ رمضان لوٚب، ماہِ رمضانَس منٛز اوٚڑ تہٕ دوٚر، مگر مغفرت ہیٚچِس نہٕ گٔژھِتھ، لوٚگُس بد دۄہ، خۄداے دِیِن نجات. دوٚیِم فرمووُکھ ییٚمِس برونٛٹھ کَنۍ نامہِ مُبارک یی ہٮ۪نہٕ، حضرت رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد، تٔمۍ پوٚر نہٕ پَتہٕ دروٗد شریٖف کیٚنٛہہ، یعنی أمِس اوس نہٕ کانٛہہ مَشقت کیٚنٛہہ، زیٚیہِ سۭتۍ اوسُس پَرُن صلی اللہ علیہ وسلم، لوٚتُے پٔرۍزِہن پٔرۍزِہن، مگر پَرُن اوسُس پَرُن، مگر أمۍ پوٚر نہٕ کِہیٖنۍ، بُخل کوٚرُن. فرمووُکھ یہِ تہِ گژھن تباہ، یہِ تہِ گژھن برباد، أمِس تہِ لوٚگ بروا دعا. ترٛیِم فرمووُکھ تٔمِس مُتعلِق ییٚمِس گَرِ اوس مول تہٕ موج، بٕڈٕ کَمزور ناتوان یا دۄیو منٛز اَکھ، یہِ فرمووُکھ بٕڈٕ کیٛاہ، اَمیُک وۄنۍ اگر مول موج جوانٕے آسہِ وٕنہِ تِم چھِنہٕ تیٖتۍ محتاج آسان، تِم چھِ وَنان شُرٮ۪ن ہَتا بہٕ حظ چھُس وٕنہِ پنٛنہِ اَتھو کَران، گژھِ وٕنۍ ؤٹِو ییٚتہِ یارٕ، ہیٚکیٛاہ ؤنِتھ یِم، بہٕ کیٛاہ محتاج چھُسا تُہُنٛد؟ مگر یُس پٔزۍ پٲٹھۍ آسہِ پَتہٕ محتاج گوٚمُت کٔمِس، پَنٕنٮ۪ن اولادَن ہُنٛد، اَسہِ چھُنہ سیوٚدُے کَتھا چھِ، تِم تہِ ٲسۍ اَکہِ زَمانہٕ جوان، تِمو تہِ ٲس پَنٕنٮ۪ن خدمت کٔرمٕژ پَنٕنٮ۪ن زِٹھٮ۪ن، مگر وۄنۍ ووتُس بُجَر. بہٕ زانَن اَکھ شخصا اَکھ، ییٚلہِ بہٕ لۄکوٗٹ اوسُس، سُہ اوس بہدوٗر، کوتاہ بہدوٗر مٲنۍتو، مےٚ اوس باسان سُہ چھُ شِشتٕروٗ، کیٛاہ چھُ مےٚ کیٛاہ اوس باسان، سُہ چھُ کیٛاہ شِشتٕروٗ اِنسان، شِشتٕروٗ مطلب وَنان دود نہٕ داغ نہٕ زَبردَست، پٮ۪ٹھ اوسُس پَروَردِگارَن کوٚرمُت مال دولت تہِ عطا، اہلے عیال تہِ عطا، بوٚڑ قبیٖل اوسُس عطا کوٚرمُت، اور طاقت اوسُس زَبردست کوٚرمُت عطا، بٮ۪مارا وٮ۪مارا اوسُس گژھان سُہ سَہ. بہٕ گوس تٔمِس خبرِ اَکہِ دۄہ، مۄکلیومُت شرٛپیومُت بِسترَس سۭتۍ، یوٗتاہ کَمزور تہٕ ناتوان گوٚمُت کہِ وۄنۍ چھُنہٕ ہٮ۪کان سُہ باتھ روٗم گٔژھِتھ کِہیٖنۍ، وۄنۍ چھِ أتھۍ بِسترَس پٮ۪ٹھٕے آرام تہِ أتی، کھیوٚن چیوٚن تہِ أتی، تہٕ پَنٕنۍ بَشری ضٔروٗریات تہِ أتی. تَوَے گژھِ نہٕ کِبرٕ غروٗر زانٛہہ گژھُن کٲنٛسہِ کُنے چیٖزَس پٮ۪ٹھ نہٕ، کیٚنٛہہ تہِ ہیٚکہِ ہیوٚر بۄن گٔژھِتھ، اللہ تعالیٰ کٔرِنۍ رحم. راتھ گوٚژھ أکِس بٮ۪مارَس خبرِ، راتھ مےٚ چھُ یاد تٔمۍ سُنٛد جوٲنی، سُہ اوس سرکٲرۍ مُلٲزِم، تَتھ ٲسۍ وَنان برونٛہہ سُہ سفاری ڈرٛٮ۪س، سُہ ییٚلہِ سُہ ڈرٛٮ۪س اوس لگاوان، مَستَس اوس کَنگَے کَران، مَس اوس تھاوان پَتھ کُن، اٹیچی ٲسٕس لۄکٕٹ اٹیچی ٲس آسان تٔمِس اَتھَس منٛز، جان بوٚڑ آفِسَر اوس آسان، بَس اوس پَکان ٹھک ٹھک سان زَبردَس. راتھ ییٚلہِ بہٕ تٔمِس خبرِ گوس بٮ۪ڈَس پٮ۪ٹھ، وۄنۍ چھُنہٕ تٔمِس تٲنۍ وۄنۍ ہٮ۪س، نۄم چھِنہ نۄم اَتھٕ، اَتھ تہِ چھِ ۂلۍ گٔمٕتۍ تٔمِس، کیٛاہ یہِ چھُنہ اَتھٕ، اَتھ چھُنہ آسان یِتھ کٲٹھۍ، یِم چھِنہٕ وۄنۍ یِتھ روٗدۍمٕتۍ، یِم چھِ گٔمٕتۍ ۂلۍ، کیٛاہ چھِ یِتھ کٲٹھۍ گٔمٕتۍ اَتھٕ، أکہِ یِتھ کٲٹھۍ، اور کھۄر تہِ چھِ یِم ۂلۍ گٔمٕتۍ. دوستو اس لیے کیٛاہ وَنہِ اِنسان، بہٕ چھُس ہُہ تہٕ بہٕ چھُس یہِ تہٕ بہٕ چھُس تہِ. فرمووُکھ کہِ ییٚمِس گَرِ بُڈٕ مول موج اوس، دۄشوے ٲسۍ یا دۄیو منٛز اَکھ، مَسا اَکھ اوس گُزریومُت،
فرمو تمس موقع ات ملس ماج خدمت کرت یل جنتس واتت مگر ام کر ات مس کوتہی فرمو یہ گھس تباہ تو برباد یہ گھس تباہ اور آج گھس راتا ملس مسلح اکس شخصس اخ نچوس گو پانس بیاک نچو گو پانس مکلو قسم سہ گزرو موج پہ تھی تمس کس پریش دوا پھول چن تم ماج انان کی کمس دوا پھول یوت بخل انسانس انن اور برن بنکس انن اور برن بنکس خوش دپن ہو ہے دوا پھول خوش دپن ہو ہے نو ان ہوم تو نو ان ہوم مکلو سے تراو کی تے کش الفت سے وچار یہ مس انسانس نے ماج جنس یہ ہمدردی اس ماج جنس مایا اس خدمت اس چھو دی کتا اس تمس کیا اس مخلوق کو دلس مس ہمدردی فرمو کی تیسن برباد تر ٹرانزیکشن دتو بد دعا کچن نمبر اکھ یہ ماہ رمضان بے قدری کر تمس تی بد دعا نمبر دو یمس بنٹ کن نامی مقدس آو ہن تو تم پن دروی پا کی برباد نمبر تر یمس گاری مول موج اس بڈ بڈ لفظ تے یا چھ بڈا مو جوانس متعلق سنی حالانکہ اگر مول موج جوان تے اس تو چ تمن خدمت کرن عزت احترام اکرام تشو بد دعا یہ گئی وہ عید کیا گئی اور فضائل کیا فرمائے ماہ مبارکس عجیب عجیب فضائل فرمائے فرمو یہ ماہ مبارک شروع گسن کیا گسن شروع مثلا فرض کرو پگاش تروی پڑھیں مثال کے طور پر پگاش پڑھیں تروی ون ما دورس ماہ رمضان کی ہی مگر آفتاب لوس ماہ مبارک کو شروع فرمو پروردگار رحمت کے درواز مصراون کہ آسمانی درواز مصراون جنت کے درواز مصراون پت فرمو رسول پاک صلی اللہ علیہ وسلم فرمو اگر مینس امتس پتہ لگی اگر مینس امتس کہ ماہ مبارک کیا رہت چھو گبنک چھو سوال ہے بلکہ یم کرن پروردگار زار پار نس اے پروردگار یس یہ ماہ مبارک چھو تمت آخرت اسی درخواست کرن ات کر اضافہ کیا کرس کت کر اضافہ ماہ مبارک روزس کر اضافہ کوتا اضافہ کرس باہوے رت بناوک ماہ رمضان یعنی بہونی رتن روزو روزدر بہونی رتن پڑھو تروی سوال ام خطر گیا تیار اخ ایمان وول فرمو بالکل مگر تیل یل تمس پتہ لگ ماہ رمضان کیا معلوم سپدو اچھا پتہ کیا پتہ اچھا پتہ شابانس مزہ نل کھاؤ ماہ رمضانس مل کیا روزدر بیچ کھپتنس پتہ یہ تروی پڑھیں اتنے علاوہ کیا پتہ کہین آج یت کر ہمن دن آفتاب کھسن تیت کر کھسن ماہ رمضانس مجھ کر آفتاب لوسن تیت کر لوسن کت مز مگر یہ وشن مشاہد فرماون رسول اکرم صلی اللہ علیہ وسلم فرمو کہ صحابہ جنت کے دروازے گئے یل کیا گئے جنت کے دروازے یل آٹھ دروازے جنتس کس جہنم سے ستے دروازے سوال جہنم سے ستے دروازے جنتس کیا چھ آٹھ فرمو اٹھم دروازے تمت پروردگارن مخصوص روزدار ہند خاطر کم خاطر یہ دروازہ علاوہ تھومت ات اور ناو تھوک تھوک بابر ریان بابر پٹھم دروازہ سات دروازہ دوزخس انتظار اس روزن ماہ مبارک کو رسول پاک صلی اللہ علیہ وسلم پتہ دعا مگر اللہم بارک لنا فی رجب و شعبان و بلغنا رمضان اے پروردگار اس کر برکت عطا رجبس بے کر برکت عطا شعبانس اے رب درکاسی کرن رمضان اس تائیں وات میں جی تمی بروٹی نیزی نیز دنیا مز یعنی منگن اس کی ماہ رمضان پت اگر نیارو نیز ماہ رمضان بروٹ نے یعنی رمضان کو سکم سکم آتی یوں برکتک دعا اس منگن تو اس رجب اس منز شعبان اس منز تی اضافہ کرن کت عمال صالح انز اضافہ فرمو ماہ مبارک ایک شروع گسن یہ روایت چھ بوزن بڑا گور سان یہ عجیب روایت فرموک یونادی کیا منادن اعلان کرن اعلان پرد کرن اعلان اعلان کس کرن واللہ عالم ملائک تو بھی کس یہ اعلان ہے پنو گوش مبارک سے بوزن رسول پاک صلی اللہ علیہ وسلم فرموک کہ صحابہ اس ملائک سے اعلان کرن عرض کرو یہ اعلان کرن فرموک سونا یا باغی الخیر اقبل ہاں یا باغی الخیر یا باغی الشر اقصر یہ اعلان کرن یہ تو سوری کھٹت پروردگار اگر احمد آخرس نہیں گیسے دنیا مجھ کس روز پتہ کافر تو کس کرے نافرمانی کس کے پتہ چوری چوری
یہاں سے پتہ روز دہلی تھاؤ فرمو یس کرن اعلان یا باغ یل خیر اقبل اے نیکو کار کیا اے نیک کام کرن والے برونٹ پک کیا یعنی وین کر ہمت تھوڑا برونٹ پک ہمت کر پک برونٹ تل قدم پک پک کوتہی میں کر کی پتہ روز سو نیکو کار یا باغ یل شر اقصر نافرمانی کرن والا برائین من مبتلا آن والا پت روز کیا روز یعنی برائین کن متل قدم تھوت کی پت روز یعنی خبر کیا ہکی گھت نڑی زن ہکس پروردگار پھٹ رہت خبر کیا گزرائس یہ فرمس پت روز یا باغ شر اقصر اکس روایت من فرمو حدیث قدسی فرمو اللہ تبارک تعالیٰ مے ہسا تمام عمل ہند ثواب تھومت متعین کر دہی پہ ستن ہتن تین کچن شروع گھس کت پہ بیسک پے دہ پہ گوس ہور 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 ستن ہتن تین الا صوم کیا صرف نو روز فرمک روزہ سن میں تھومت متعین کر کہین سوال یل متعین سن کورمت کہین روزس تیل یہ کام دیا سات ہت کام دیا دہ کام دیا فرموک نہ آدی پروردگار تیوتا کہاں عمل ہیکن مقابل کرت کی آت متعلق کیا فرموک فرموک کہ ماہ مبارکس دم بہ ثواب پانے ملائک نے کی دبک تہ روزی یوکن وجہ ام موجب ام تو روز میں ان موجب ام تو میں آئے فرموک اسام لی روز میں موجب سوال چھ نہ اسے نماز تہ پر چانی موجب پروردگار اسے قربان تہ کو چانی موجب اچھے وشو تو زکات دیت کمس موجود اچھے سوری کور رب سند موجود اللہ تعالیٰ کت فرم صرف روز میانی موجود ات کیا وجوہات فرمک اس روز در روز امیک مانے گا ام تھو روز پروردگارس خطر ات مز ہک رعایت کہین نماز سے پتہ لگن گاؤں والوں سارے لگن پتہ کس بے نماز کس نماز تم پتہ شکن سر گاؤں والوں نے سوری پتہ تم دن لسٹ ون فٹافٹ کڑت کمپیوٹر پہ تم ون یہ فجر نماز کس پڑھ بے نماز کس پیشن یوت کس پڑھ ساکن یہ ون تم سورے معلوم سپدو کہ نماز سے سہ عمل لکن تہ پتہ لگ قربان تم ون سیود ہم مورا حقر کن یہ مور یہ سا یہ موسکٹ مورک کن کہین کورک کہین پتہ چھ لگن اکس جائے اخ شخص مالدار اصل یوتان پن معلومات یوتان پور معلومات اخت مخت نی زندگی من تمو آز تان یت دمس تان پرس اکس عز تان تمو قربان کورمت کورکھ قربان تمہ شوق غریب آن نہ غریب کیا مکان بنوک وار کار دم پور تے بنوک بیاکھ تے بنوک کچن تے ووٹو ستے کورک دے کورک شر تے پڑھن ڈگری تے کرنائک مگر قربان نی اور یل خاندر تیل اخ تو زکٹ آن کٹ کھول کیا گئی بدنصیبی یل لکھ آن چانا چان چانا تیل بنان ہاتم تہ کیا بنان ہاتم تہ یل خدا سن حکم پور آ کر تیل نیرو زو تیل کر کہین بہرحال قربانس مجھے لگان پتہ کہ ہمسایو کورا قربان کن لگ نا پتہ سوال روزدری من فرمک روزدری من پتہ کنس ہے سوال کیا پتہ کنس ماجے بت سورس تمہیں چھ پتہ خاندار نے بت سور سارس تمہیں لگ پتہ مے پتہ بہ زانک تم صاحب اصل پہ ہاتھ فیصد نم نمت سہران کھیک گھر کیا کھیک سہران گھر گرک دہونی بتن پتہ یہ چھ روزدر دہلی گئی چائے ہوٹلس مجھ چیک چائے مکلو کسے بیو بت پلیٹ ولیٹ کھیک بھوت شام بھگ موج تہ ون پھلن تہ ون لال تہ ون تتھ ببری تریش کیا اکنند نس مے دہس چھنمت پھاقے ببری تریش انان اور ہند ون تر بیا خربوز بس نکرائی سارے پلیٹن من وچن ہاں یوتس کالس تک نا پتہ ام کھو سہر تہ یہ دہس کت ہوٹلس مجھ معلوم سپدے کہ گرکین تک نا پتہ کہین خاندان چھ پتہ کہین کہ یہ آمت دہس کت تاپ سار کھیت امس کیا گھس رب العالمین فرمو ام تھو روز میانی موجود کیا معلوم سپدو روز سے سامل یہ اللہ تعالیٰ سے یوت پتہ یہ روزدر کن پاک ہیک نوت کہین اڑین یل موقع یہ کہین نبر کن کن جائیں کھینس تم چتن باتھ رومس من باتھ روم بڑ بار بس کھی کیل زانچ تھی مکلو کسے تم کس لگ پتہ یہ روزدر سہر تھی کھوک اور
دوی لګاو دی اس اسنه فرموخ ام ته روزه میانی موجود ثواب دی مزبه پانه مخلوق شن پتا کی مگر الله تعالی څه کیا پتا کوش روزر کوش دوی لګاو لذا فرموخ کی یا سچ دی کرک یا باغی الخير اقبل ويا باغي الشر اقصر بے فرمو رسول پاک صلی اللہ علیہ وسلم الصیام والقرآن یشفعان زو چیز کرن سفارش کس چیز مشر کس مدان اس مد عرض آپ کرن کسس کسس چیز فرمو نمبر اک روز نمبر زو قرآن کی مجید سوال ہم کیا سفارش کرن حدیث پاک اس منسو روز ونی پروردگار اس اے پروردگار یمیس بخش یمیس اگر أمس کیا کوتا ہیس گمو سب بخشوس گویا نیائے لائک پروردگار اس پت کیا ونی دس اے پروردگار میانی موجود نہ دت نہ کھو ایم تو نہ چو ایم دہس یعنی میں رکو وی کم نش کھن چن نش تریش تل جس بخش تل جس مگر کھون چون نہ کی میں سفرش کر قبول فرمو رسول پاک صلی اللہ علیہ وسلم اللہ تبارک تعالی کریم ماہ رمضان امی روز سفارش قبول امس ہندس قرآن پاک کیا سفارش کرے اے پروردگار میں رکوی نندری نشکم نش یعنی امس اس تقاض شنگ نک مگر چونکہ تلاوت اس کرن مشغول اس آسان قرآن پاک اس سیت اس لئے میں سفارش کر قبول فرمک اللہ تبارک تعالیٰ کرے ماہ رمضان سفارش تھی قبول اور قرآن مجید سفارش تھی قبول سوال چھ یہ کہ یم زہ ہیکنا الٹی تہ کرت الٹی تہ کرت کیا مال مبارکس کرنے قادر کی ہند لوگ اس بات دعا مکلو کس ہے قران پاک اس متعلق فرمو رسول پاک صلی اللہ علیہ وسلم القران حجت لک او علیک القران حجت لک او علیک فرمو قران پاک یا تو مکلائی یا تو فسائی ہاں یا تو مکلائی یا تو یعنی ہمیں معنی کیا گو ہمیں معنی گو اگر اے انسان جب قرآن پاک حقوق برابر کری تیل کری چا سفرش چا مقلائی اور اگر جب کوتا ہی کرت تیل فسائی ہو قرآن پاک بے فرمو کہ اس انسان روز در رود مگر زی پانی کرنے روش فرمو کہ اسی کتا چس یہ روز در روز دن یا دو لکھا روز دن ایک شخص ان کو عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت ابو امامہ باہلی رضی اللہ تعالیٰ عنہ عرض کرن دلنی علی عمل حضرت نے فرمائے تو سو اخ عمل اذا عملته یلبت پر عمل کر بغیر جانتا اس کو دگس مہید تیس کا عملہ فرموس علی کبھی سوم علی کبھی سوم فرموس روز روز در روز تھف کر روز در روز روز اس کیا کر علی کا لازم سمجھتا پانی خاطر فَإِنَّهُ لَا مِثْلَ لَهُ فَرِشَ اس عمل آتی چھنا عملہ کریں کہ باقی عمل چھنا یہ اس مشکل کی ہیں کیوں اس عمل یہ اس مشکل چھو اس خوز در چھو ہری عمل تو میں پر یہ روایت خطبت دوران من سام رمضان ایمان و احتسابا غفر له ما تقدم من ذنب یہ اس روز در رود ایمان کی حالت اس من ثواب کی نیت فرمو کہیں بنا گئی معاف ومن قام رمضان ایمانا و احتسابا یم قیام کر ماہ رمضان اس مز ایمان بولوس بھی کرو ثواب اس نیت تمس گئے گناہ معاف معلوم سب دیو کہ روز دری سیتیس گناہ معاف گسن تروی سیتیس گناہ معاف گسن تروی سے ٹوٹ پروردگار اس حضرت علی رضی اللہ تعالیٰ عنہ دعا کرن دعائی خیر حضرت عمر فاروق رضی اللہ تعالیٰ عنہ فرمونا اے پروردگار حضرت عمر فاروق رضی قبر کر پر نور رضی اللہ تعالیٰ عنہ کس دعا مانگن حضرت علی رضی اللہ تعالیٰ عنہ دعا مانگن اے پروردگار حضرت عمر فاروق رضی قبر شریف کر پر نور صبح تو نور سوئی کیا ہے جی ربا سانی مسجد کرن آباد سانی مسجد کرن اما کت کت کرن آباد مسجد مسجد آباد آس فرمو کہ حضرت ابابکر صدیق رضی اللہ تعالیٰ عنہ دور اس مجلس نے ترویج اس جماعت سے کی ہیں الگ الگ اس پڑھیں کیا اس پڑھیں نفر جوڑا سمے ودن پڑھی مو اکھا پڑھن یہ بیا پڑھن گری بیا پڑھن کہتا ہے کہتے ماں موس نے کی یہ جس کال تمو دنیا میں تشریف نے خود رسول پاک سے زمانے میں تے اس نے باقی کی ترویج گسن دون ترن دون پر صاحب سب پتھروں نیر گسو پانس پانس پڑھی تو پڑھی کی
ییٚلہِ وۄنۍ دورہ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، تِمو اوٚن اَکہِ دۄہ تشریٖف مسجد نبویَس منٛز، پانے ٲسۍ امیٖر المومنین، اَتہِ وٕچھِکھ افراد کینٛہہ، ہُہ پَران الگ، یہِ پَران الگ، ہُہ پَران الگ، خۄپتَن پٔرِتھ، ہُمۍ لٲج الگ نٮ۪ماز، ہُمو دۄیو ترٛٲے لٲج، نظرہ ترٛٲوٕکھ سٲرسٕے مجمَس، فرمُکھ کیٛاہ بہتریٖن گٔیو اگر یِم سٲری أکسٕے اِمامَس پٔتۍ نٮ۪ماز، یِم چھِ پَران الگ الگ، ہُتٮ۪ن چھِ زٕ نَفر دۄیو نَفرو نٮ۪ماز، ہُتٮ۪ن لٲجمٕتۍ ترٛیو نَفرو، ہُتٮ۪ن چھِ لٔجمٕتۍ کُنی زٔنۍ، کیٛاہ بہتر گٔیو اگر یِم سٲری نٮ۪ماز پَرِہن أکسٕے اِمامَس پٔتۍ کِنۍ. پرٛژھُکھ أکِس صاحب صٲبَس، تٔمۍ سُنٛد نہ حظ حضرت، یہِ تُہُنٛد حُکُم آسہِ، یہِ تُہٕنٛز راے آسہِ. سوال یہِ کہِ تِمو کیٛازِ فرمو یہِ تُہُنٛد حُکُم آسہِ؟ تِمن ٲس پَتہ یہِ صاحب کُس گوٚو. یہِ صاحب، یہِ چھُ سُہ صاحب ییٚلہِ راے اوس دِوان، اَنجہِ رایہِ اوس تٲیید کران پروردِگار پانے. کُس؟ یہِ چھُ سَمجھُن، یہِ صاحب چھُ سُہ ییٚلہِ راے دِوان اوس، راے مَشورَس منٛز اوس سۄ راے دِوان، پروردِگار اوس پَتہٕ تَتھ تٲیید کران، فرمان اوس یی کٔرِو. مثلاً خانے کعبَس برونٛٹھ کَنۍ چھُ مقام ابراہیم، یُس اَسہِ زامپان ہیوٗ بَنٲیِتھ، تَمِچ فضیٖلت کٔر بیان رسول اللہ پاک صلی اللہ علیہ وسلم، فرمُکھ ہے صحابہ یہِ چھُ مقام ابراہیم، یہِ چھُ جنتٕچ کٔنۍ، اَتھ پٮ۪ٹھ ٲسۍ تشریٖف تھاوان ابراہیم علیہ صلاتُ وسلام ییٚلہِ خانے کعبہٕ ٲسۍ تعمیٖر کران. حضرت عمر فاروق کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت تیٚلہِ زَن پَرہا نٮ۪مازِ ذرا کٔژ اَتٮ۪ن ییٚلہِ اَتھ فضیٖلت چھِ. فرموس فضیٖلت چھَس مگر نٮ۪ماز پَرنُک حُکُم چھُنہٕ کینٛہہ. ہاں فضیٖلت چھَس. آیت گٔے نٲزِل، اللہ تعالیٰ ہَن فرمو وَتَّخِذُوا مِن مَقَامِ اِبراہیٖمَ مُصَلًّى. ایمان والیو، یُس یہِ مقامِ اِبراہیٖم چھُ، اَتٮ۪ن پٔرِو نٮ۪ماز. کیٛاہ پٔرِو؟ ذرا کٔژ نٮ۪ماز پٔرِو اَتٮ۪تھ. راے کٔمۍ دِژ؟ ہاں تٲیید کٔمۍ کٔرٕس؟ اللہ تعالیٰ. غزوہ بدرس منٛز سَتَتھ کٲفِر مٲلِک، سَتَتھ کٔرِکھ بنٛد، پَتہٕ کوٚرُکھ مَشوَر پانہٕ ؤنۍ یِمن کیٛاہ کَرو. اَڑیو ووٚن یِم ترٛاووکھ مُفتَس منٛزٕے یَلہٕ، اَڑیو دوٚپ نہ حظ کینٛژاہ ہٮ۪موکھ تہٕ ژھٕنوکھ یَلَے، اَڑیو دوٚپ فِلحال تھاووکھ قٲدٕے. حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، تِمن پرٛژھُکھ تُہۍ تہِ ؤنِو پَنٕنۍ راے. عرض کوٚرُن میٛٲنۍ راے حظ، یِم گژھِ اِنصافٕے کٔرِتھ، کیٛاہ کَرٕنۍ؟ اور چوٗنٛکہِ یِم چھِ سٲنۍ رِشتہٕ دار، اَتھ منٛز چھُ میون مام تہِ، سُہ اَکھ مام، سُہ کٔرۍتو مےٚ حوالہٕ، سُہ کٔرۍتو، بہٕ ژَٹَس پانَے گَردَن، تِکیٛازِ مےٚ کیٛاہ واتہِ وۄنۍ. یا مُقابلہٕ سُہ اوس وۄنۍ پاک سۄ ژھٕنُن. ساروی دِژ پَنٕنۍ پَنٕنۍ راے، حضرت عمر فاروق دِژ یِہوٚے راے، یِم چھِنہٕ زٕناوٕے. فٲصلہٕ گوٚو نہٕ اَتھ پٮ۪ٹھ کینٛہہ، اَتھ راے پٮ۪ٹھ کینٛہہ، کیٛازِ نبی کٔریٖم صلی اللہ علیہ وسلمو کٔر دی سٕنٛزٕے راے قبوٗل تہٕ گوٚو تٔتھۍ پٮ۪ٹھ مَشوَر. اچھا، یِم ترٛاووکھ یَلہٕ، تھوڑا بہت ہٮ۪موکھ کینٛہہ. فٲصلہٕ گوٚو یَپٲرۍ کِنۍ، یَپٲرۍ کِنۍ گٔے آیت نٲزِل قۄرآنِ پاکَس منٛز. تَمیُک خُلاصہٕ کیٛاہ چھُ؟ تَمیُک خُلاصہٕ چھُ کہِ یۄس راے حضرت عمر فاروقو دِژ تی اوس کَرُن. کیٛاہ اوس کَرُن؟ تی اوس کَرُن یۄس راے ییٚمۍ صاحبَن دِژ. اَزواجہِ مُطہرات تہِ حظ بیٚہوان بیانَس منٛز، مردَن سۭتۍ حظ بیٚہوان اَزواجہِ مُطہرات تہِ. حضرت عمر فاروق ٲسۍ فرماوان، یورٕ کوٚت درٛایو؟ اَندَر بِہِو، یورٕ نہٕ یہِ کینٛہہ، نیرو. عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، تَلہٕ حظ یِمَن فرمٲیِو أنٛدرٕ کِنۍ ٲسِو بیٚہوان، یِم کیٛازِ یِوان مجلِسَس منٛز یور؟ ییٚتہِ حظ چھِ آسان مجلِسَس منٛز مُنافِق تہِ، یِمَن چھِ چشمہٕ خراب. فرموس ہے عمر، خۄدایَن چھُنہٕ یہِ حُکُم دیُتمُت کینٛہہ کہِ یِمَن دٔپِو أنٛدرٕ کَنۍ بِہِو. پَردُک حُکُم چھُنہٕ نٲزِل گوٚمُت، شیر حُکُم چھُنہٕ. حُکُم گوٚو اَمہِ پَتہٕ نٲزِل، یِمَن فرمٲیِو یِم آسن أنٛدرٕ کَنۍ بیٚہوان. کَتٮ۪ن آسن یِم بیٚہوان؟ أنٛدرٕ کَنۍ آسن یِم بیٚہوان، مجلِسَس منٛز آسن نہٕ یِوان کینٛہہ. گوٚو راے اوس دِوان حضرت عمر فاروق، تٲیید اوسُس کَران کُس؟ اللہ تبارک تعالیٰ. تہٕ وۄنۍ اگر حضرت عمر فاروقو فرمو میٛٲنۍ راے چھِ، تُہۍ یِیِو أکسٕے اِمامَس پٔتۍ کِنۍ، پٔرِو نٮ۪ماز، یہِ الگ الگ ٹولہٕ مہٕ بَنٲیِو. اگر وحی نٲزِل آسہِ ہا گژھان تَمہِ ساتہٕ بِل فرض، پروردِگار فرمٲے یی کٔرِو، یہِ فرماوُن حضرت عمر فاروق رضی اللہ تعالیٰ عنہ. کٔر تِمو جماعت قٲیِم تَرٲوی ہِنٛز، کَمِچ؟ تَرٲوی ہِنٛز. تَرٲوی منٛز ٲسۍ نہٕ علم تَرٕ پَران کینٛہہ، یہِ گژھِ وارٕ بوزُن. یہِ چھُ علم تَرٕ زیادٕ پَہَن کٔشیٖرِ منٛز، کَتھ منٛز؟ تَتہِ چھِ وجوٗہات، ییٚلہِ نہٕ یادٕے اوس سورُے قۄرآنِ پاک تہٕ پَرو کِتھ کٲٹھۍ؟ یہِ چھِ مجبوٗری منٛز، کُنہِ طریٖقہٕ چھِ یِم وُہ رقس برابر، نَتہٕ چھُ اَصٕل حُکُم یِتھ کٲٹھۍ تَرٲوی پَرٕنۍ چھِ اُمَتَس پٮ۪ٹھ لٲزِم، یِتھَے کٲٹھۍ چھُ تَرٲوی منٛز سورُے قۄرآنہِ پاک بوزُن تہٕ بوزناوُن کیٛاہ لٲزِم. مگر مِزاج چھُنہٕ اَسہِ کِہیٖنۍ، اَسہِ چھُ مِزاج کہِ بَس مٔشیٖد منٛز گژھِ واتٕنۍ جلدی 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 جلدی، گوٚژھ اَکھ ہَتھ تہٕ وُہ سپیٖڈ تھاوُن کُس اِمام صٲب تہِ، بَس تُہۍ چَل مےٚ آو کُنہِ طریٖقہٕ گژھِ یِم شُمار گژھٕنۍ. چھِ آسان گٔنٛزراوُن، کٔژ مۄکلے، شُراہ مۄکلے، اَرداہ مۄکلے،
پتہٕ چھِ وَنان أکِس بیٚیِس تُہُنٛد اِمام کوتاہ وقت دِوان ترٲوی، دوٚپمَس سون اِمام دِوان چھُ اوٚڑ گَنٹہٕ، ہُم دوٚپمَس سون چھُ دِوان وُہے مِنٹ کٔژ تہٕ ییٚلہِ آنے سے پہلے آے جانے کی فِکِر تیٚلہِ وۄتھِ نہٕ لَڑایہِ. اور حدیٖث پاکَس منٛز چھُ فرماوان حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا اِذا دخل العشر الآخر، ییٚلہِ ہسا ٲخری عشر اوس دٲخل گژھان، احیا لیلہُ، رسول اللہ صٲب ٲسۍ بیدار روزان مُکمل ٲخری عشرَس، پَتہٕ ٲسۍ دورٕ آرام فرماوان، وَ ایقظ اہلہُ، عیالَس تہِ ٲسۍ نہٕ شۄنٛگنہٕ دِوان کِہیٖنۍ، وَ شَدَّ مِیزَرَہُ، بیٚیہِ ٲسۍ کَمر گَنٛڈان، کیٛاہ حظ تَتھ کیٛاہ چھِ وَنان، ہوٚل گَنٛڈُن، ہوٚل گَنٛڈُن چھُ رٮ۪وایتَن منٛز آمُت، وَ شَدَّ مِیزَرَہُ، سیٚودُے کَتھا چھِ اَمیُک معنی گوٚو ہوٚل گَنٛڈِ سُے ییٚمِس بٕتھِ تہِ تَمہِ قٕسمٕچ کٲم آسہِ، یعنی خوٗب ہِمَت کٔرِتھ ٲسۍ گَنٛڈان. اَصٕل چھُ ماہِ رمضان شریٖن مِزاج، بہٕ وَنہٕ شریعتُک مِزاج، حُکُم وَنہٕ نہٕ بہٕ، شریعتُک مِزاج چھُ کہِ یہِ تُہۍ مہٕ کٔرِو باقٕے کانٛہہ کٲم، صرف کٔرِو کیٛاہ عبادتٕے یوت، یہِ چھُ سیٖزَن، کیٛاہ چھُ تَوَے چھُ لیوٚکھمُت موٚزوٗرَس کِتابَن منٛز لیوٚکھمُت کَہَن رٮ۪تَن کَر موٚزوٗرۍ، آز مہٕ کَر موٚزوٗرۍ کِہیٖنۍ، تھاو بَچٲیِتھ رۄپیہِ دَہ دَہ تاکہِ یَتھ رٮ۪تَس گٔژھٕے نہٕ ژےٚ ضوٚرَتھ پیٚیہِ کیٚنٛہہ. فرموکھ اگر مجبوٗری منٛز وۄنۍ مہنی تہِ آسن، فرمو رسول پاک صلی اللہ علیہ وسلم پَنٕنٮ۪ن مٔہنِیَن پٮ۪ٹھ مہٕ ترٛٲیِو بار زیادٕ، یِمَن مہٕ ترٛٲیِو بار زیادٕ کیٚنٛہہ، یِمَن کٔرِو تخفیٖف، کیٛاہ کٔرِو فرمو، یُس أمِس مٔزوٗرَس پٮ۪ٹھ تخفیٖف کَرِ ماہِ رمضانَس منٛز، پَروَردِگار کَرِ تٔمِس پٮ۪ٹھ تخفیٖف. مےٚ اوس ٲدۍ مَسلہٕ اَکھ آمُت، مٔشیٖد چھِ ترٛاوٕنۍ سِلیب کَتھ، أکِس جایہِ مےٚ چھُنہٕ یاد کیٚنٛہہ خبر کَتِچ مٔشیٖد ٲس، بِہٲرۍ چھِ دَپان أسۍ ہَسا ترٛاوو سِلیب رمضانَس منٛز، کَتھ منٛز کہِ ماہِ رمضان ہیوٚتُن یُن، مگر اَسہِ چھُ بَتہٕ دیُن، تٕرٛہ نَفر یِن تِم آسَن دُلۍ کھاوٕ، اَتھ منٛز چھِ مُسلمان تہِ تہٕ اَتھ منٛز چھِ ہُم تِم نیٚبرِم ہیٚنۍ تہِ. سُہ اوس مَسلہٕ پِرٛژھان، مےٚ دوٚپُس حرام چھُو تۄہہِ یِمَن بَتہٕ دیُن رٔنِتھ، اگر یِم سٲری بَٹہٕ تہِ آسن تیٚلہِ تہِ چھِ اَتھ کَراحت، کیٛازِ تقدُس چھُنہٕ روزان ماہِ رمضان کیٚنٛہہ. دوٚپُن نہ حظ مُسلمانٕے چھِ مِس استغفر اللہ، مٔزوٗرۍ ہِنٛدۍ موٗجوٗب پھٕٹرایَن تِم خۄدا سُنٛد حُکُم علل اعلان، کیٛاہ اَکھ گوٚو اِنفرٲدی گۄناہ، پَتہ لٔج نہٕ کٲنٛسے، أمِس چھِ پَتہ بیٚیہِ چھِ أمِس خۄدایَس پَتہ، مثلاً دُہلۍ کھاو چھُ، گَرِکٮ۪ن تہِ تھوٚوُن نہٕ پَتہ، سُہ دُہلۍ کھاو بہرحال نوزت چھَس. بیٛاکھ گوٚو اِجتِمٲعی دُہلۍ کھٲیی، بَس سٲری آسن یِکوَٹَے کھٮ۪وان بَتہٕ، یِکوَٹَے گَرٕ وول تہِ آسہِ رَنان، کیٛاہ مےٚ سِلیب ترٛاوُن، اللہ تعالیٰ دِن نجات اِجتِمٲعی عذاب یی پَتہٕ، پَتہٕ روزِ نہٕ بقایا کِہیٖنۍ. پَرسُہ کِس ماہِ رمضانَس منٛز گوٚو سون دوس اَکھ أکِس جایہِ فٮ۪کٹرٛی پٮ۪ٹھ، تَتہِ چھِ فٮ۪کٹرٛی واریاہَس أکِس علاقَس منٛز، سُہ کوٚت ہیوٚر کیٛاہ تام تٔمِس پوٚرُس نہٕ نظر دِنہِ، تَتہِ وٕچھِنۍ یِم چاے بَناوان حظ، چاے چھِ گرٛٮ۪کھان چوٗلَس پٮ۪ٹھ، چاے چھِ گرٛٮ۪کھان مٔہنی پانٛژھ دۄہ چھِ، تٔمۍ دِژ ڈٮ۪کَس ژٔنڈا دوٚپُن ہاے اَفسوٗس کی بات، ہاے اَفسوٗس کی بات، نہ تُہۍ چھُو دُلۍ کھاو. تِمو دوٚپُس ہے اَسے مٔزوٗر پیش چھِ سٲن تہِ، ہے مٔزوٗر پیشٕے چھِ أسۍ، یعنی تِم چھِ وَنان خۄدا صٲبَس اَسہِ کَتہِ تھوٚوُے روزٕ، أسۍ ہے مٔزوٗرۍ کَران چھِ، مِنتھٕے تھوٚوُکھ پَروَردِگارَس، اَوَے تِمَے یوت چھِ مٔزوٗرۍ کَران، صاف زٕ وٲژ نہ مٔزوٗرۍ کَران، اہن حظ خبر کۭتیاہ مٔزوٗرۍ کَران چھِ. اِسلیے فرمووُکھ کہِ ییٚلہِ ٲخری عشر اوس گژھان شَدَّ مِیزَرَہُ، نبی کریٖم صلی اللہ علیہ وسلم ٲسۍ کیٛاہ کَران، ہوٚل ٲسۍ گَنٛڈان. یَتھ منٛز وۄنۍ کیٚنٛہہ مَسٲیِل، مَسٲیِلو برونٛٹھ وَنہٕ بہٕ اعتِکاف، کیٛاہ اعتِکاف، اعتِکاف چھُ کوٚرمُت سارنٕے ؤرِیَن رسول پاک صلی اللہ علیہ وسلم مدیٖنہ طیبَس منٛز. یُس صاحب یوٗتاہ مشغوٗل آسہِ، سُبحان اللہ کوتاہ مشغوٗل، اللہ تعالیٰ فرماوُن یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ کۭتیٛاہ حظ آوٕرۍ چھِو، کیٛاہ چھُو تۄہہِ کۭژاہ کٲم چھو روزان دۄہَس، تہٕ ییٚمِس پوٗرٕ اُمتٕچ ذِمہٕ دٲری آسہِ تِم فرماوَن ہے اَسہِ چھُنہ اَکھ گٲنٛٹہٕ تہِ، اَسہِ کَتہِ گٔے فٕرسَت. سُہ صاحب اوس یِوان دَہَن دۄہَن ٲسۍ بیٚہوان کَتھ منٛز، مسجِد پاکَس منٛز. سوال چھُ کہِ مسجِد پاکَس منٛز چھِ تشریٖف فرما رسول اللہ صلی اللہ علیہ وسلم، تَتہِ آسن صاحب صٲب آسن نہ، خواتیٖن آسہِ یِوان ہور پَتھ کُنَتھ تَمہِ زمان، نٮ۪ماز پٔرِتھ درٛایے تِم. سوال چھُ باقٕے چھُ مسجِد پاکَس منٛز صاحب صٲب ابا بکر صدیٖق چھُ یِمن فاروق چھُ فرمو گٔے صاحبا وگو ترٲیِو ایزان، کیٛاہ یعنی موتقب بَنٲیِو، ترٛاوُن ٲسۍ وگو ایزان، سۄ جاے چھِ موٗجوٗد مسجِد نبوِیَس منٛز آز تہِ، تَتھ تھمبَس چھُ لیٚکھِتھ اُستوانے سریٖر، کیٛاہ
उस तुम्हारे शरीर माने को इतने बिस्तर बिछावन या चार पांच बिछावन रसूल पाक सन ये तुम एतिका पे फरमा फरम यह गंडित ये अत अजान त्रविक वगव तो अंदर कन आमस पे नबर कुन नजर इस मौतकफ नबर कन आमस पे क्या सवाल यूत त्रहन पर्द त ताकि बस वह गुन कस्म कलल ग मुस्तकिल रोज प्रत इंसान क्या कोशिश करें कि सह गो अक रोज जिंदगी मज एकाफस तथ वजह अलहमदिल्ला तथ क्या वजह शख्स नेक बनमूत अल्लाह ताल नमाज हूं पाबंद रोजदार रोजान जकत उशुर दिवान कुरबान तर जिक्रज कर हक नवान क्या खेवान नेको कर मुसलमान यो गुजरे ये गुजरे तो नामे अमल हायनस ना नामे अमल अमल से खान बन नमाज हूं खान तोजदारी हूं खान तुरबान खान तकत उशुर हज उमर अमी सी खान मे टिक त्र अहन सन कर्मुत युन कर्मुत युन कर्मुत युन कर् युन कुन मन गरजिर वन ये अथ नाम अमालस पे बन पे खान अत लिखी एतिकाफ क्या अमिस अत खान मैं क्रास क्या त्र सवाल ये मरत तमिस हाया नाम अमाल अति दी सारे दी नजरा अत त्रो खोश ग अलहमदिल्ला ये कर्मुत ये कर्म मगर यहाँ त्र क्रास अमिस कौतः अफसोस ग तमिक अंदाज हेको ना दुनिया मे लग ये डकस चंडा हाई अफसोस मानि खुदाय सत्त वरी मे वस पांसत वरी मे वस या कम वेश मगर अफसोस दह दह हे मे कड़ चान रजा खतर कह कि नबी करीम सो प्रत वरी एतिकाफ कुर इस जरूरी बुजुर्गन एतिकाफ नियत कर अम मूजूब कि तिशन पता कि आइंद आसो जिंदगी कल से पता ना कैदे जवान गुजरे ये वरी मन गुजरे न मोल ये बुढ़बब मोल तो जवान अवलाद गुजरे चिनाच पत्मी रत पोर मे अकिस जनाज मे पोर तमिस जनाज मोल तो जिंद क्या बुढ़बब तो जिंद तुहद मोल मे कूस हट्टा कट्टा मजबूत बहादुर अवलाद कुन अकवु वह जोवुह सू कत मानन पे यह बुढ़ कि जवान इसलिए गोन पथर कमिस यी थक तून यह नाव आम लिहाजा से जरूरी नियत कर एतिकाफ कर मस्तूरात हूं एतिकाफ कत कमरस मज कमर कौर मुतन सो लकुट या बोड़ जरूरी सह गूठर आसन ना सोन हाल तन कर मुतन अत सर कमरस मे हि नचित ये हे बिहत अत बिहत ये हे बिहत कौटन हे वाश तौर हे पक हाँ अगर वह तत् थोस मौतकब गंड नूर अल्ला नूर इतने कट अगर एहतिकाफ ये मस्जिद पाकस मज पत अगर कंस मौतकप आमें हयाल सल अंद ग या हयाल फल अंद आस गंड मौतकप अमी माने गो नुन तो अतन अथ मज यह हे कुन ताये एहतिकाफ कर यह हे कुन ताये बिहत कस एतिकाफ हो कुन ताये बिहत तो मस्तूरात मोज बन पनस कमरस मज बिहत सह हे तथा काम चोर तरह तमिस क्या कम कर शुड़ से रक्षण कम शुड़ से खोन मज अति अति बिहत सल्लास कर सवाब मेलस और अगर वह सोस सुन चारन हाक चारन मटर चारन राजमा चारन निमोस राजमा फोत तो थे गोबो रट तो चार एतिकाफ बिहत कम तर अल्लाह अल्लाह तेने यम काम तेस कर पत् कर नम नबर कमर मज ये तमिस जरूरत पे नबर नेर वजू बनान बाकी जरूरत खुद बाकी आराम तर तथ बत नमोस तोत चाय तमोस तोत वन क्या मसल मे ओर पांच वन गर सान बोजन दस्ती दस्ती वनो सहरस मे कर जबरदस्त यह एहतियात कत मज सहरस मे कोतही ग बान चाहान पोटमुत मगर वे खेवन मिंडा मिंडा तो खास तौर से जजीर दिवान दामा दामा सहर बांग ये सात ग पनस वक्त पे तम अगर कंस खो तूद नोज कह चीर गो हिसार क्या
بان ژٕ پوٚرمُت تَتہِ چھِ ہیٚژٕن نٮ۪ماز تہِ پَرٕنۍ، یہِ چھُ واتان جلدی جلدی تھاوُن جلدی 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 سٲری خۄدایَن ہُنٛد دِوان چھُ روزٕنۍ اَدٕ کیٛاہ کَرِ یہِ روزِ سار روٚستُے روزان کیٛاہ روزِ سار روٚستُے روزِ روزان کیٛازِ سار کھیوٚن چھُ سَمنَتھ فرض فرض تہٕ وٲجِب کھیٚنہٕ نِیَتھ کَرو مۄکلیو قٕصہٕ یِتھٕے کٲٹھۍ چھُ ٹُتھ پیسٹ، ٹُتھ پیسٹ گژھِ نہٕ کَرُن دۄہلہِ کیٚنٛہہ خٲلی بُرُش ہیٚکہِ اِنسان کٔرِتھ. کٔشیٖرِ منٛز چھُ مَشہوٗر ییٚمِس درٛۄکھ آیہِ تٔمِس پھُٹ روزٕ، بِلکُل غلط، ییٚمِس درٛۄکھ آیہِ تٔمِس پھُٹ نہٕ روزٕ، درٛۄکھ یُن گوٚو الگ روزٕ پھُٹُن گوٚو. ہاں زورٕ زَبردستی اگر کانٛہہ کاے اَنہِ تہٕ گۄڈٕ اَنی نہٕ کانٛہہ بِل فرض تٔمِس پھُٹ پٔزۍ پٲٹھۍ روزٕ. ڈاکُر زٕ کھسان ڈاکُر کیٛازِ أسۍ چھِنہٕ ٹینکی کَران فُل کیٛاہ برابر یوٚتانۍ وۄنۍ ییٚلہِ ڈاکُر کھوٚت پَتہٕ کَہَن بَجَن تانۍ بَہَن بَجَن تانۍ ڈاکٕے کھَسان اَسہِ خبر موقعہٕ زیادٕ گژھِ نہٕ یوٗت کھیوٚن کیٚنٛہہ، ییٚمہِ سۭتۍ کیٛاہ بار بار ڈَکار کھَسان باقٕے تَمہِ سۭتۍ پھُٹ نہٕ روزٕ. اگر ڈاکُر کھَسہِ تہٕ یوٚتانۍ تہِ اگر کھَسہِ خۄدا رَچھِن کٲنٛسہِ دَنٛدَس دود تٔمۍ کوٚڑ دَنٛد تٔمِس گژھِ نہٕ ماہِ رمضان کِس روزَس فرق کِہیٖنۍ. سوال کیٛازِ تَمہِ سۭتۍ کیٛاہ گژھِ دَنٛد کوٚڑُن خوٗن نی سُہ ترٛووُن نٮ۪بر. ہاں اگر تٔمِس خوٗن نٮ۪نٛدلِتھ گوٚو تیٚلہِ پھُٹ روزٕ. خوٗن پیوٚن ٹیسٹ کَرُن کٲنٛسہِ تٔمۍ کوٚڑ خوٗن تَمہِ سۭتۍ پھُٹ نہٕ روزٕ کِہیٖنۍ. اِنجَکشَن کوٚرُن گُلکوز لوگُت تَمہِ سۭتۍ تہِ پھُٹ نہٕ روزٕ کِہیٖنۍ. یِتھَے کٲٹھۍ چھُ أچھ کَن تہٕ نَس. پرٛٲنۍ فُکاے کِرام ٲسۍ لیکھان کہِ کَنَس منٛز اگر دَوا ترٛاوو تیٚلہِ پھُٹ روزٕ، اگر أچھ منٛز ترٛاوو تیٚلہِ نہٕ کینٛہہ. مگر وۄنۍ جُڑُکھ أچھ تہِ کَنَس سۭتی. جدیٖد محققیٖن یِم زَن فُکاے کِران تِمو فرمو کہِ أچھَن منٛز اگر دۄہلہِ دَوا ترٛاوو سُہ تہِ تَمیُک اَثر چھُ واتان کوٚت ہٹِس پٮ۪ٹھ. اِسلیے نہ گژھِ ترٛاوُن أچھَن دَوا، نہ گژھِ ترٛاوُن کون کَنَن دَوا، نہ گژھِ ترٛاوُن نَستہِ دَوا، یہِ چھُ واتان سورُے ہٹِس پٮ۪ٹھ. گرٛوٹھ ہٮ۪کو وٲلِتھ. واریاہ چھِنہ مَشقتَن وَنُن پان ترٛاوُن ترٛاوُن تھۄکہٕ تھۄکہٕ ترٛاونہٕ چھَنہٕ ضوٚرَتھ، یہِ چھُ لاب کیٛاہ چھُ یہِ چھُ ٲسَس منٛزٕے لاب، یہِ ہٮ۪کو گرٛوٹھ وٲلِتھ کٔرِتھ وول گرٛوٹھ بۄن. اَمہِ سۭتۍ گژھِ نہٕ سٲنِس روزَس تَوَے چھُ اِجازت کُل کۄلکَس کَرنُک. ہاں گَرٕ گَرٕ گژھِ نہٕ کَرُن کیٚنٛہہ تہِ، کۄلکَس کَرُن ترٛووُن آب یوکُن سیوٚدُے کَتھا سرٛیٚہہ روزٮ۪س ٲسَس منٛز. تَمہِ ساتہٕ ییٚلہِ باسٮ۪س مےٚ چھُ آبہٕ سرٛیٚہہ سُہ ترٛاوو نٮ۪بر کُن، مگر اَمہِ علاوٕ چھُنہٕ پَتہٕ نٮ۪بر ترٛاونُک ضروٗرت کیٚنٛہہ تہِ. یِتھٕے کٲٹھۍ چھُ اَکھ چیٖز تَتھ چھِ وَنان اِنہِلَر. اَڑٮ۪ن چھِ آسان بِچارٮ۪ن سُہ دَم خۄداے کٔرِتھ رَحم، تِمَن پٮ۪وان سُہ کیٛاہ کَرُن سُہ پَمپ کَرُن تِم کَران. تَمہِ سۭتۍ چھُ روزٕ پھٕٹان. کیٛازِ چھُ روزٕ پھٕٹان؟ سُہ چھُ باقٲعدٕ لِکوِڈ شکلہِ منٛز آسان، سُہ چھُ وَسان کوٚت ہَٹہِ بۄن کُن. تہٕ بہرحال یِم ٲسۍ کیٚنٛہہ مۄختصر فضٲیِل تہِ اور کیٚنٛہہ مسٲیِل تہِ. البتہ اَکھ چیٖز گوٚو مٔشِد، سُہ گوٚو یہِ کہِ واریاہ لُکھ چھِ وِتٕر پَران کُنسٕے زٔنِس تہٕ نیران. کیٛاہ پَران؟ زٕ مِنَٹ ترٛےٚ مِنَٹ چھِ فرق گژھان تَمہِ علاوٕ نہٕ کیٚنٛہہ، واریاہ گژھِ بوزُن. وِتٕر جماعتَس سۭتۍ پَرُن، پوٗرٕ اُمَت چھِ اَتھ پٮ۪ٹھ مُتفِق. پوٗرٕ اُمَت کیٛاہ؟ پوٗرٕ اُمَت کیٛاہ؟ ماہِ رمضانَس ہَسا گژھِ وِتٕر نٮ۪ماز یِنۍ پَرنہٕ جماعتَس سۭتۍ. دوستو ؤریَس منٛز اوس اَکٲے رٮ۪تھ یَتھ منٛز یہِ جماعتَس سۭتۍ ٲسۍ یِوان یہِ نٮ۪ماز پَرنہٕ. ییٚلہِ نہٕ تٔمۍ ماہِ رمضانَس منٛز تہِ جماعتَس سۭتۍ پٔر کیٚنٛہہ سُہ کَر پَرِ پَتہٕ کُنی زَن پَرُن نٮ۪ماز ٹھیٖک چھُ، اَہن سا وِتٕر ووٚتھُس نَکھٕ، مگر سۄ فضیٖلت تِم اَنوارا تہٕ برکات سُہ ثواب ہیٚکٮ۪س نہٕ ہرگِز تہٕ ہرگِز میٖلِتھ کیٚنٛہہ. معموٗلی پانٛژو مِنٹو سَتو مِنٹو خٲطرٕ گژھِ نہٕ پَنُن پان محروٗم کَرُن کیٚنٛہہ. واریاہَن چھُ دۄکھٕ دَپان ہے چوٗنٛکہِ بہٕ چھُس تہجُد پَران. کیٛاہ چھُس پَران؟ بہٕ چھُس تہجُد پَران تہٕ ٲخٕر بیٚیہِ وِتٕر تھوٚو پٔرِتھ مےٚ یی نہٕ تہجُدٕے. یہِ چھُ بِلکُل جہالت. وِتٕر نٮ۪ماز چھِ سٲرٕے اُمَت پَران جماعتَس سۭتۍ، کیٛاہ چھِ پَران؟ سٲرٕے اُمَت چھِ تہجُد تہِ پَران. پَتہٕ معلوٗم سَپدیو کہِ وِتٕر نٮ۪مازِ پَتہٕ تہِ ہٮ۪کو أسۍ کیٛاہ کٔرِتھ؟ تہجُد نٮ۪ماز پٔرِتھ. نمبر زٕ، اَکھ قۄرانہِ پاک ختم کَرنٕچ کوٗشِش کَرٕنۍ. پرٛٮ۪تھ کانٛہہ اِنسان پَرِ اَکھ اَکھ سِپار اَکھ اَکھ سِپار پرٛٮ۪تھ دۄہ پانَے. تہٕ کُنتٕرٛہمہِ ماہِ رمضان آفتاب اوس نہٕ برونٛٹھ برونٛٹھ مۄکلایہِ سُہ ختمہِ قۄران، اَمہِ موٗجوٗب کہِ مُمکِن چھُ کُنتٕرٛہ دۄہ ما یی ماہِ رمضان، تٕرٛہ دۄہ یی نہٕ کیٚنٛہہ تہِ. اَمِچ تہِ کَرو أسۍ کوٗشِش. گویا خُلاصہٕ کیٛاہ چھُ؟ پَنُن پان بَچاوو گۄنہو نِش تہِ اور کوٗشِش کَرو کانٛہہ دۄہ گوٚژھ نہٕ اَسہِ پھُٹُن کیٚنٛہہ تہِ. ماہِ رمضانٕکۍ اَنوارات برکات، اَمیُک اَثر چھُ روزان اِنسان سٕنٛدۍ پوٗرٕ زِندگی پٮ۪ٹھ بِلخصوٗص پوٗرٕ أکِس ؤریَس خٲطرٕ چھُ گژھان رِچارٕج یہِ. اور اگر ماہِ مُبارکَس اَمہِ قدٕر کٔر نہٕ کِہیٖنۍ، پوٗرٕ ؤری چھُ پَتہٕ أمِس گُزران کَتھ منٛز؟ نافرمٲنِیَن منٛز. چوٗنٛکہِ ماہِ مُبارک چھُ توبُک رٮ۪تھ، اِستِغفارُک رٮ۪تھ، تِلاوتُک رٮ۪تھ، بیٚیہِ سخاوتُک رٮ۪تھ. کَمیُک؟ سخاوت گژھِ کَرٕنۍ ماہِ رمضانَس منٛز. حدیٖث پاکَس منٛز چھُ ییٚلہِ ماہِ رمضان داخل اوس گژھان، نبی کریٖم صلی اللہ علیہ وسلم ٲسۍ قٲدٮ۪ن کَران آزاد. کٕمَن؟
کۭرۍ ٲسۍ نہ آسان تَتہِ، بَس نیٖرِو سا ژھٕنِوُکھ یَلہٕ، دٔپِو گٔژھِو پَنٕنٮ۪ن گَرَن، کٕہٕنۍ شرط نہٕ کہِ پَتہٕ رَٹو بیٚیہِ، ژھٕنِوُکھ یَلہٕ، کیٛازِ ماہِ رمضان آو سٲنۍ کٲتِن یَلہٕ. یُس اِنسان وۄنۍ پٔزۍ پٲٹھۍ ہیٚکہِ نہٕ روزدَر روٗزِتھ کِہیٖنۍ، تَتھ چھِ زٕ صوٗرتہٕ، کٔژ، یہِ چھُ ٲخری مَسلہٕ بَڑٕ غور اِنسان بوزُن. مثلاً آز ہیٚکہِ نہٕ سُہ روزدَر روٗزِتھ کِہیٖنۍ، تٔمِس پٮ۪وان ترٛیشہِ ہِنٛز ضٔروٗرت، آز چھُ دۄہ واریاہ بوٚڑ سوال، سُہ کیٛاہ کَرِ، تٔمِس چھُ لیوٚکھمُت کہِ تٔمِس چھِ قزا کَرٕنۍ، کیٛاہ مطلب سُہ چھُنہٕ ہٮ۪کان روٗزتھٕے، سُہ دَسمبرَس منٛز روزِ روزدَر کَر، کیٛازِ دَسمبرَس منٛز آسہِ دۄہ لۄکُٹ، تۭر چھِ آسان، ترٛیش لَگٮ۪س نہٕ تیٖژ کِہیٖنۍ، بۄچھِ لَگٮ۪س نہٕ تیٖژ کِہیٖنۍ، دۄہَس بَرِ دۄہ، دۄہَس بَرِ. مگر اگر سُہ خۄدا رٔچھِن تیُتھ بٮ۪مار اوس، سُہ چھُنہٕ ہٮ۪کان دَسمبرَس منٛز تہِ روزدَر روٗزِتھ کیٚنٛہہ، تیٚلہِ کیٛاہ کَرِ سُہ، تیٚلہِ تٔمِس کَفارٕ دیُن. کیٛاہ دیُن؟ کَفارُک معنے گوٚو پرٛٮ۪تھ دۄہ بدل تٔمِس اَکھ اَکھ صدقہٕ فِطر دیُن. مثلاً یِہُس گژھِ تۄہہِ، یِہُس ہَسا چھِ 60 رۄپیہِ صدقہٕ فِطر، کوتاہ، یہِ چھُس بہٕ مِثال وَنان، سُہ ہیٚکہِ کَم زیادٕ تہِ گٔژھِتھ، 60 رۄپیہِ گوٚو تۄہہِ صدقہٕ فِطر. أمِس شخصَس یُس نہٕ روزدَر ہیوٚک روٗزِتھ کِہیٖنۍ، مگر تَرٲوی چھَس پَرٕنۍ، کیٛاہ آ، واریاہَن چھِ ذہنَس منٛز، ہے بہٕ چھُس نہٕ روزدَرٕے، اِسلیے وَنتَس چھِ مےٚ تَرٲوی پَرٕنۍ، سُبحان اللہ، تَرٲوی چھُ الگ حُکُم، روزدٲری چھِ الگ حُکُم. بیٚیہِ چھِ سانہِ ماجہِ وۄنۍ تَرٲوی پَرٕنۍ کِہیٖنۍ، تِمَن چھِ خبر تَرٲوی چھِ پَرٕنۍ کٕمَن، مَردَن، مۄکلے کُس آسہِ کَتھ تَرٲوی پَرٕنۍ، گوٚو خۄبتَن پَرُن، غلط. یِتھ کٲٹھۍ مَردَن ہِنٛدِ خٲطرٕ تَرٲوی چھِ، یِتھَے کٲٹھۍ چھِ خواتیٖن ہِنٛدِ خٲطرٕ تَرٲوی، اَلبتہ مَردَن چھِ پَرٕنۍ تَرٲوی کَتہِ، مَسجِد منٛز مَستوٗرات پَرن تَرٲوی کَتہِ، گَرِ. اگر وۄنۍ کانٛہہ مَستوٗرات آسہِ تَتہِ، ہے بہٕ پَرٕ ہا تَرٲوی، مگر مےٚ چھِنہٕ ہٮ۪کتھا کھڑا گژھنہٕ صُبحَس کیٚنٛہہ، تٔمِس چھُکھ لیوٚکھمُت نیت ژٕ پَتہٕ پَتھر بِہِتھ، کیٛاہ پَرٕ، مگر ترٛاوہو بہٕ کیٚنٛہہ تہِ. تہٕ معلوٗم سَپدیو کہِ ہُمَن تہِ چھِ تَرٲوی، نۄمَن تہِ چھِ تَرٲوی، تہٕ قۄرانہِ پاک دِژ ختم کَرُن، تَرٲوی تہِ چھِ کیٛاہ چھِ پَرٕنۍ ضروٗری، تہٕ ماہِ مُبارکَس کَرو اِنشاء اللہ مُستان قدٕر أسۍ. اور بیٚیہِ فرمووُکھ کہِ اِفطار وِزِ چھِ دُعا کیٛاہ گژھان، لِہذا آو 5 مِنَٹ آسن بانٛگہِ، 10 مِنَٹ آسن، بَس گژھو مشغوٗل کَتھ منٛز، دُعاہَس منٛز. فرمو نبی کریٖم صلی اللہ علیہ وسلمو، میٲنۍ اُمت ییٖتِس کالَس اِفطارَس منٛز جلدی کَرِ خٲرَس پٮ۪ٹھ روزِ، کیٛاہ اَمَن، تِکیٛازِ فرمو اِفطارَس منٛز کَرِ جلدی، اَمہِ موٗجوٗب یہوٗد ٲسۍ آفتاب لوسنہٕ پَتہٕ خبر کۭتِس کالَس اِنتِظار، اِفطارٕے ٲسۍ نہٕ کَرُن، فرموُکھ یُس اِفطارَس منٛز جلدی کَرِ. بیٚیِس مےٚ رِوایتَس منٛز فرموُکھ خۄدایَس چھُ سُہ روزدَر چٹا ٹوٹھ یُس اِفطارَس منٛز جلدی چھُ. سوال، اِفطارَس منٛز جلدی کَرنُک معنی کیٛاہ گوٚو؟ تیٚلہِ کَرو 15 مِنَٹ برونٛٹھٕے، تیٚلہِ کَرو اوٚڑ گٲنٛٹہٕ برونٛٹھ. آز چھُ آفتاب لوسان 7:17، کٔژ اَتھ کھسی بِہن بِہن، کیٚنٛہہ دۄہ گژھن 7:30 کھسہِ، تَمہِ پَتہٕ گژھِ 2:30، یہِ نہ تَمہِ پَتہٕ لوسہِ 2:30 لوسہِ آفتاب، گوٚو آز وٕچھو غروٗبِ آفتاب کٔژِ بَجہِ، کَرو اِفطار، پَتہٕ ییٚمہِ ساتہٕ 15 دۄہ گژھن تَمہِ دۄہ چھُ ہُریومُت، کیٛازِ آز چھُ دۄہَن ہُران، تَمہِ دۄہ کَرُن تَمے ساتہٕ. سوال، جلدی ہُنٛد معنے گوٚو ییٚلہِ پوٗرٕ یقیٖن گوٚو آفتاب لوٗس، کیٛاہ یہِ چھِ آفتابٕچ ٹِکیا ییٚتہِ پٮ۪ٹھ یوٚتانٮ۪تھ، ییٚلہِ لوٗس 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 گٔے غٲب، گوٚو راتھ گٔے شروٗع. تہٕ قۄرانِ پاکَن فرمو فُم اتِمُ سیاما اِلَ لیل، میٛانیو بنٛدو ییٚلہِ تُہۍ روزدَر روٗزِو، یِتھ نہٕ اَڑوَتے روزدَر روزِو، روزٕ کٔرِو مُکمل، کیٛاہ سُہ جایہِ جُمعہ پَتہٕ، چوٗنٛکہِ ماہِ رمضانکُے موضوٗع اوس تَتہِ، تہٕ تِمو کٔرۍ کیٚنٛہہ سوالات پَتہٕ ماہِ رمضانَس مُتعلِق یِم نہٕ مےٚ بیانَس منٛز ؤنمٕتۍ ٲسۍ، سٲری مَسٲیِل مہ وَنو، أڑۍ چھِنہٕ یاد تہِ روزان. دوٚپُن شخصا اکھ اوس روزدَر، کیٛاہ اوس، وۄنۍ ییٚلہِ واریاہ ژیر، مطلب تھکاوَٹ گٔیَس زَبردَست، بۄچھِ لٔجِس، گیوٗر چھُس یِوان، وٕنہِ چھُ اِفطارَس واریاہ کال، بہرحال ژٕ آو اَندَر گَرٕ تہٕ کھیوٚن بَتہٕ آسا، کیٛاہ کھیوٚن، ژٕ اوس ماہِ رمضان لَگیو بَلاے، مگو ڈُلۍ کھٲیی واتٮ۪کھ نہٕ کیٚنٛہہ، ماہِ رمضانَس لَگو بَلاے، مگر ڈُلۍ کھٲیی چھِ ڈُلۍ کھٲیی. بہرحال جلدی ہُنٛد معنی کیٛاہ گوٚو، آفتاب لوٗس، اِفطار کَرو. مگر آز چھِ واریاہ لُکھ یِمَن نہٕ حدیٖث پاکُک مفہوٗم پوٗرٕ پَتہ چھِ کیٚنٛہہ، وٕنہِ چھِ 5 مِنَٹ آسان آفتاب لوسنَس، تِم چھِنہٕ وۄنۍ بانٛگہٕ پٔرِتھ، کیٛاہ تِم حضرات بوٗزِن وارٕ، مہ کٔرِن مَزاق تِم دیٖنی ایٖمانَس اِسلامَس، مہ کٔرِن تِم روزٕ خراب مُسلمانَن ہُنٛد، ییٚلہِ آفتاب وٕنہِ لوسنَے آسہِ، أڑی رَژھ آسہِ وٕنہِ بقایا، تِمو اگر بانٛگ پٔر اِفطار کَرنٲوٕکھ اُمت، قسم خۄدا سُنٛد تِمو کوٚر اُمتُک روزٕ کیٛاہ خراب، کیٛازِ قۄرانہِ پاکُک حُکُم گوٚو نہٕ برابر کیٚنٛہہ، ثُمَّ أتِمُ الصِّيَامَ إِلَى اللَّيْلِ، ایمان والیو پَنُن روزٕ کٔرِو برابر، روز
تان یوتان رات یی سانہ کھوت زیادہ تو مشقت روز وال اربس من وچو گرم کوت یو پی من وچو گرم کوت چونکہ مجھے یو پی من خبر کتان ویری روز روز جایا کی فل لینڈ وہن گانٹن پہ تم روز روز کچن وہن گانٹن بلکہ سارے وہن گانٹن ساڑھے ترے گانٹ پتہ تم مطلب مسل پسند دن ہے اچھا مامبر پیون ترے مکلو پڑی تو کھیو سہر کیا کھیو سہر مطلب اکوہ گوٹ سہر وہ گوٹ روز دو روز سبحان اللہ اچھا چھو روز واریا جھوٹ ہی مگر تو جھوٹ چھو نا بہرحال ماہ رمضان چھو نوال وہ روجس آگز دو کیا روجس یا تاش کنتری میں کالچس کیا پڑھیں ترے یا تاش پتہ ترہمیت کالچس یقینا پڑھیں ترے دعا کریو اللہ تبارک تعالیٰ گوس اچھی ہمت کرنا تا تاکہ اس کر ہم ماہ مبارکس قدر تھی اور بے کر ہم ماہ مبارکس مس خوب عبادت تھی دعا کریو نوجوان بین سہر یا تیاد اس نم اور بزرگن اتکر سال تا آسان گیس اللہ